اَمہِ پتہٕ ییٚمہِ ساتہٕ بٕتھِس پٮ۪ٹھ گٔے نا آثار پھیرنٕکۍ پٲدٕ، یورٕ گژھِ آسُن بابا صٲب، یورٕ گژھِ آسُن عمر صٲب، تیُتھ پننٮ۪ن خاندارنٮ۪ن یا یِہِنٛدۍ ابا جان یِم چھِ۔ گوٚبرا، ژےٚ ما چھُے غوثیہ کالنی ہُنٛد پھیران؟ ژےٚ ما چھُے برا صٲبُن، گوٚبرِس بٲے سُنٛد پھیران، اما جی ہُنٛد پھیران؟ سۄ کیٛاہ وَنہِ کوٗر سۭتۍ؟ اہن حظ، مےٚ حظ پھیران۔ وَن سا گوٚبرا، کٔژَن دۄہَن چھُے اِرادٕ ژےٚ گژھنَس خانیار؟ دَپان حظ، بہٕ گژھٕ ہا 5 دۄہَن۔ کورٮ۪ن کۭژاہ چھِ نظرِ آسان؟ 5 دۄہ گوٚو طوٗفان یِوان ژےٚ، ییٚلہِ نہٕ 5 دۄہَن رۄخصت یِن۔ مگر یورٕ گژھِ آسُن ابا جی ہورُک تہِ تہٕ یورُک تہِ ابا جی یا یورُک تہِ مطلب اما جی تِژھ۔ نہ سا گوٚبرا، 5 دۄہ گوٚو غلط، ژےٚ گوٚوُے سانہِ طرفہٕ 8 دۄہَن اِجازت۔ ژےٚ بوے چھی، موج چھی، ژےٚ پِتٕر چھی، ماس چھی، پۄپھ چھی، گژھ تِمن سۭتۍ چھاو پنُن پھیرُن، گِنٛد رِنٛد تِمن سۭتۍ، کانٛہہ حرج چھُنہٕ۔ یعنی وُسعتِ قلبی ہو بابا صٲبن، ہو نا؟ اور ییٚلہِ کوٗر کوٚت واتہِ؟ ییٚلہِ کوٗر مالِنۍ واتہِ، توحیدہ گوٚبُر وٲژ مالِنۍ، اَتہِ پرٛژھِ پَنُن ثاقب صٲب، پَنٕنۍ اما جی، وَن سا گوٚبریا، بابا صٲبَن کۭتِس کالَس اِجازت؟ رۄخسانہ گوٚبُر وٲژ پَنُن مالِنۍ، اَتہِ پرٛژھِ پَنُن گوٚبُر، وَن سا عمر صٲبَن کۭتِس کالَس دیُتُے گوٚبریا اِجازت؟ سۄ کیٛاہ ووٚن؟ 8 دۄہَن حظ دوٚپ تِمو، یہِ ہسا یہِ، یورٕ گژھِ آسُن بوے تیُتھ، موج تِژھ، گوٚبرا 8 دۄہ گوٚو غلط، 7:30 دۄہہِ بعد کٔرۍزِ رۄخصت گژھنٕچ کوٗشِش۔ نتہٕ چھُ، یہِ وَنو تۄہہِ بہٕ کٔشیٖرِ ہٕنٛز، مطلب نا، مٮ۪نٹیلِٹی۔ أسۍ چھِنہ سٲری کٔشیٖرِ ہٕنٛدۍ۔ کٔشیٖرِ منٛز چھُ وٕچھُن، ییٚلہِ 5 دۄہَن چھِنہ کورِ رۄخصت آسان مالنہِ خٲطرٕ۔ پَتہٕ چھِ أمِس بعضے مالِنۍ پَنٕنۍ وَنان، دَپان چھِ، "ہے بوز سا، آز چھُ وۄنۍ ژےٚ پوٗنٛژِم دۄہ، ییٚلہِ وۄنۍ ژٕ کالہٕ کالَے نیرَکھ، کَرَکھ بیکلٲزی۔" تِم تہِ دَپن، "وٕچھ، یِمَن ژھۄٹہٕ پٮ۪ٹھ کٮ۪ن کھرٮ۪ن ما درٛاو شیٚمہِ دۄہ کورِ سُنٛد بَتَے تہٕ کالَے سوزُکھ۔" یہِ چھِ کٔشیٖرِ ہٕنٛز مٮ۪نٹیلِٹی وۄنۍ۔ اے پاگل سونٛچ چھِ اَسہِ۔ اچھا، کُنہِ ساتہٕ چھُنہ یورٕ خانٛدار کران فون، یا ہیٚہر باب صٲب کران فون، یا اما جی کران فون، "السلام علیکم، تہٕ حظ برا صٲب، وۄنۍ حظ سوٗزیون یہِ گوٚبُر سٲنۍ سُلی پہم تہٕ روٗزیو تیار۔" تہٕ پتہٕ چھُ آسان تھوڑا بہت کٲم کار تہِ، تہٕ سُلی پہم یہِ ہسا یہِ، انشاءاللہ، یہِ سکھرِ وۄنۍ آز۔ تہٕ یورٕ چھِ پتہٕ، "اہن حظ، وَلہٕ حظ، وَلہٕ حظ، کینٛہہ نہ حظ پرواے، تہٕ السلام علیکم، بِہِو رۄبَس حوالہٕ۔" بہٕ چھُس مثال کران بیان۔ پتہٕ چھِ کران پانہٕ ؤنۍ اَسہِ آسان کتھٕ، کۭتیاہ چھِ یِم سۭتۍ؟ مِس کالہِ پٮ۪ٹھ گژھِ کانٛہہ سٲنۍ کوٗر، یِمن پزِ ہا نا دۄن نفرن یورٕ یُن کٲشِر پٲٹھۍ رۄخصت ہٮ۪نہٕ خٲطرٕ۔ یعنی عجیٖب و غریٖب معاملات چھِ گژھان پٲدٕ، چھِنہٕ حظ گژھان؟ نہ، نہ، یہِ سونٛچ گژھِ نہٕ آسُن، بلکہِ اِنسانس گژھِ آسٕنۍ دُطرفانہٕ عہد و پیمانٕچ کتھ۔ پۄختہٕ بوٗزِو، معاملاتن اندر گژھو أسۍ آسٕنۍ مُتقی۔ معاملات کیٛاہ گوٚو؟ بہٕ چھُس گورنمنٹ ایمپلاے، مگر ڈیوٹی یا پیوٹی زانہٕ بہٕ گوٚمُت گژھنہِ۔ مےٚ چھُ کلرک صٲبُن یہِ شان ژوران کٔرِتھ نا، مےٚ چھُ ریٚتۍ واتان کٲشِر پٲٹھۍ میسیج، ژےٚ ہسا گوٚوُے اکاونٹس کریڈٹ یہِ، تہٕ بہٕ تہِ چھُس تٔمِس شِکس نتس رۄپیس 10,000 سوزان، کیازِ سُہ چھُنہٕ مےٚ پی پی تھاوان پرٛٮ۪تھ دۄہ بنٲیِتھ۔ مےٚ چھُ بیٚیہِ تٔمۍ اوٚنٛگوٗٹھ میون ہیوٚتمُت نا، یُس أسۍ آز بایومیٹرک چھِ کران، مےٚ چھُ تھوٚومُت تٔمۍ سُنٛدُے نیٹ تتھ، اوٚنٛگُج تتھ، تہٕ مےٚ چھُ کٲم چلان۔ ہُتہِ گٔے نٮ۪ماز پرٕنۍ، روزٕ، زکوٰۃ، أسۍ زانو نہٕ شرک کرُن، بدعت بٔڑ بلاے تہِ زانو نہٕ کِہیٖنۍ، مگر یہِ قمیٖض یزار تہِ حرام کٕے، ٹوٗپۍ تہِ حرام کٕے، سورٕ ماز تہٕ ہوٗنۍ ماز، یہِ کھسیا پَپیا کار حظ؟ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. سٲری حمد و ثنا، تعریف و تمجید، تسبیحات و تہلیلات اللہ جل وعلا سٕنٛدِ خٲطرٕ، ییٚمۍ اَسہِ یہِ لۄکٕٹ مۄکٕٹ بابرکت نکاحٕچ مجلس تِتھے پٲٹھۍ منعقد کرنُک توفیق عطا کوٚر، یِتھ پٲٹھۍ ہیٚچھنو حضرت رسول مختار محمد ابن عبداللہ صلی اللہ تعالی علیہ وعلی آلہ وصحبہ وسلم۔ عادت مبارک اوس پیغمبر کریم علیہ الصلوۃ والسلام، تِم ییٚمہِ ساتہٕ جمعہ خطبہ ٲسۍ پران، عید الفطر یا عید الاضحیٰ خطبہ ٲسۍ پران یا نکاحُک خطبہ ٲسۍ پران، تِم ٲسۍ قرآن کریم کیو آیات بیناتو اندرٕ ہمیشہِ یِمے ژور آیت کریمہ خطبۃ الحاجہ کہِ لحاظہٕ، تلاوت کہِ لحاظہٕ ژاران، یِم ژور آیت کریمہ تۄہہِ وٕنکیٚس سماعت کٔرِو۔ اور یِمنٕے ژورن آیتن ہُنٛد یی انشاءاللہ ترجمہٕ بیان کرنہٕ باذن اللہ عز وجل، اور تمہِ پتہٕ کرو انشاءاللہ ایجاب و قبول۔ گۄڈٕنِچ آیت، یا ایھا الذین آمنوا، اللہ تعالیٰ چھُ آلو کران، آرڈر کران، اے تِمو لوٗکو یِمو ایمان اوٚن۔ الحمدللہ، یِم ییٚتٮ۪ن سٲری چھِ بِہِتھ، کورِ وٲلۍ، مہرنہِ وٲلۍ، گوٚبرٕ وٲلۍ، گوٚبرۍ بذاتِ خود پانہٕ مہراز صٲب، پرن وول، بوزن وٲلۍ، أسۍ چھِنہ سٲری ایمان وٲلۍ، الحمدللہ، چھِنہٕ حظ؟ گوٚو بیٚین الفاظن اندر اللہ تعالیٰ کٕمن کُن چھُ آرڈر کران؟ مےٚ تہٕ تۄہہِ کُن۔ اے ایمان انن والیو، تۄہہِ تہٕ مےٚ چھِ پنٕنۍ گوشہِ، پنٕنۍ کن مُژرٲیِتھ، لبیک یا ربنا، آلو کرُن رۄبس، کہ رۄبا، أسۍ حظ چھِ حٲضِر، حُکُم کٔرِو حظ بندن، اَسہِ کیٛاہ چھُ حُکُم؟ رۄب دپان، اے تِمو لوٗکو یِمو کیٛاہ ووٚنوُ؟ ایمان، اتقوا اللہ، تقویٰ کٔرِو اختیار۔ گوٚو گۄڈٕ تھاوُن یاد ایمان۔ ایمانس چھِ شےٚ ارکان فرمٲومٕتۍ سردارو۔ ایمان باللہ، اللہ تعالیٰ سٕنٛدِس وجوٗدس پٮ۪ٹھ ایمان۔ دوٚیِم ایمان بملائکتہ، تٔمۍ سٕنٛدٮ۪ن فرشتن پٮ۪ٹھ ایمان۔ ترٛیٚیِم ایمان برسلہ، تٔمۍ سٕنٛدٮ۪ن رسوٗلن پٮ۪ٹھ ایمان۔ ژوٗرِم ایمان بالقدر، تقدیٖرس پٮ۪ٹھ ایمان، خیرہ و شرہ، نفعُک ٲسِن یا نۄقصانُک ٲسِن۔ اور ایمان بالکتب المنزلہ، یِم نٲزِل کٔرۍ اللہ تعالیٰ ہن کِتابہٕ، تِمن پٮ۪ٹھ ایمان۔ اور شیٚیِم چھُ وبالآخرہ، یا ؤنۍتوس وبالبعث بعد الموت، مرنہٕ پتہٕ دُبارٕ زِندٕ گژھنس پٮ۪ٹھ۔ اَسہِ چھُنہ سارنٕے یِمن شیٚن پٮ۪ٹھ ایمان، چھُنہٕ حظ؟ خلاص، أسۍ چھِ مومِن انشاءاللہ۔ رۄب چھُ آرڈر کران اَسہِ، اتقوا اللہ، ایمان اوٚنوٕ تۄہہِ، مگر ایمان اننہٕ پتہٕ بٔنِو وۄنۍ متقی، یعنی تقویٰ کٔرِو اختیار۔ تقویٰ کیٛاہ چھُ لفظی معنی؟ یہِ چھُ سارنٕے مہراز صٲبس، مہراز صٲبنٮ۪ن، مہرنہِ صاحبہس، گوٚبرِ مہرنہِ صاحبہن، ونن وٲلِس بالخصوص گۄڈٕ تہٕ تَمہِ پتہٕ بوزن وٲلٮ۪ن ژٮ۪تس تھاوُن، یاد تھاوُن۔ تقویٰ چھُ عربی لفظ، یہِ چھُ مصدر، اور امیُک لفظی معنی چھُ بچُن، یعنی بچُن۔ اللہ تعالیٰ چھُ اَسہِ ونان، اتقوا اللہ، یعنی اللہ تعالیٰ ہس نِش بٔچِو۔ اے انسانو، ایمان انن والیو، اللہ تعالیٰ ہس نِش بٔچِو۔ اَسہِ کیٛاہ چھُ اللہ تعالیٰ ہس نِش بچُن؟ لغوی معنی چھُ یِہوٚے اَتھ۔ اور اصطلاحی اسلامک ٹرمینالجیکل میننگ کیٛاہ چھُ تقواہس، کیٛاہ بچُن؟ ما امرنا اللہ تعالی فی کتابہ، ییٚمیُک آرڈر اَسہِ، حُکُم کوٚر اللہ تعالیٰ ہن کَتہِ؟ قرآنِ کریٖمس اندر۔ وما امرنا رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ اَسہِ حُکُم کوٚر حضرت نبی کریم صلی اللہ علیہ وسلم، نعمل به، أسۍ کرو تٔتھۍ پٮ۪ٹھ عمل، تی کرو۔ وما نهانا عنه جل وعلا في كتابه، ییٚمہِ نِش اَسہِ ممانعت کٔر اللہ تعالیٰ ہن کتھ اندر؟ قرآنِ کریٖمس منٛز، یعنی پروہبِشنز، ہے، یہِ کٔرۍزیو نہٕ کینٛہہ، ہُہ کٔرۍزیو نہٕ کینٛہہ، یتھ تُہۍ ونان چھِو ڈونٹس۔ وما نهانا عنه صلی اللہ علیہ وسلم، بیٚیہِ سردارو نبی علیہ الصلوۃ والسلام اَسہِ ممانعت کٔر پننٮ۪ن اُمتین کہِ میانیو اُمتیو، فلٲنۍ کٲم، فستٲنۍ کٲم، یہِ کٔرۍزیو نہٕ، نجتنب عنہ، تَمہِ نِش کیٛاہ روزو أسۍ؟ دوٗر۔ خلاص، أمۍ سٕے شخصس چھِ ونان المتقی۔ اور اتھ چھُ ماضی آسان، پاسٹ ٹینس تُہۍ ونان چھِو اتقا۔ دپان فلٲنی شخص اکھ بچو۔ اور یُس أمِس پریزنٹ فارم چھِ یتقی، فلٲنی شخص اکھ چھُ تنویر صٲب بچان، یعنی پریزنٹ فارم۔ اور امی منٛز چھُ نیران اسم الفاعل، the doer, the subject، یتھ أسۍ ونان چھِ المتقی، یعنی بچن وول۔ یعنی چھِنہٕ ونان یہِ چھُ متقی انسان، مگر گوٚو یہِ چھُ اللہ تعالیٰ ہس نِش بچن وول انسان۔ اور میننگ کیٛاہ چھُ؟ یہِ چھُ تی کران یہِ اللہ تعالیٰ ہن ووٚن کٔرِو، بیٚیہِ نبی پاکو ووٚن کٔرِو صلی اللہ علیہ وسلم۔ اور یہِ چھُ تمہِ نِش پان بچاوان یہِ اللہ تعالیٰ ہن ممانعت کٔر، بیٚیہِ یہِ نبی پاکو اَسہِ ممانعت کٔر۔ اور یاد چھُ تھاوُن اَسہِ سارنٕے، انسانس چھُ پننہِ زندگی اندر ژۄن چیٖزن سۭتۍ پلہٕ پٮ۪وان۔ کٔژن چیٖزن سۭتۍ؟ أمِس چھِ فیس پٮ۪وان ژور چیٖز کرٕنۍ، أمِس چھِ زندگی ژۄن چیٖزن سۭتۍ پلہٕ پٮ۪وان۔ ژۄنوٕنی چیٖزن اندر گژھو أسۍ ثاقب صٲب آسٕنۍ متقی، یہِ نہٕ کینٛہہ أکِس منٛز آسُن تہٕ بیٚیِس منٛز آسُن نہٕ۔ گۄڈٕنیُک چیٖز، چونکہ نکاحٕچ مجلس چھِ، دیٖنس اندر چھِ یِم کامہِ ضروٗری۔ وٕچھ حظ، یُس یہِ نکاح چھُنہ پانہٕ ؤنۍ گژھان، یہِ کتھ بُنیادس پٮ۪ٹھ چھُ گژھان؟ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم کِس بُنیادس پٮ۪ٹھ۔ گوٚو، امِچ بُنیاد گژھِ کھسٕنۍ برابر تقوی کہِ لحاظہٕ۔ اگرے وُنیُک تام آسہِ ہا کینٛہہ گُٹالا گژھان اَسہِ پانہٕ ؤنۍ ایمانیت کہِ لحاظہٕ، انشاءاللہ وۄنۍ گژھِ آسُن ٹرننگ پوینٹ سانہِ زندگی ہُنٛد، گژھِ نا آسُن؟ نکاح وٲلۍ سٕنٛدِ خٲطرٕ، پرن وٲلۍ سٕنٛدِ خٲطرٕ، بوزن والٮ۪ن خٲطرٕ، مہرٮ۪ن گوٚبرٮ۪ن خٲطرٕ، یِم ییٚتٮ۪ن اَسہِ دٔچھِنۍ کھووُرۍ سٲری چھِ آمٕتۍ، نیرس ڈیرس، سارنٕے خٲطرٕ گژھِ آسُن یہِ نکاحٕچ مجلس انشاءاللہ ٹرننگ پوینٹ۔ کیٛازِ یہِ چھُ تقاضہٕ کران اَسہِ اللہ سبحانہ و تعالیٰ بیٚیہِ حضرت نبی کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ اور یُس یہِ تقویٰ چھُنہ اَسہِ پٮ۪وان ہاوُن، یہِ چھُ پٮ۪وان اَسہِ حضوٗر کٔژَن چیٖزَن منٛز ہاوُن؟ ژۄن چیٖزَن اَندَر۔ کٔژَن؟ اِنسانَس چھُ زِندگی منٛز پَلہٕ پٮ۪وان ژۄن چیٖزَن۔ گۄڈٕنیُک گوٚو عقیٖدٕ، دوٚیِم گٔے معاملات، سوری، عبادات، ترٛیٚیِم گٔے معاملات، ژوٗرِم کیٛاہ گٔے؟ اخلاقیات۔ یہِ تھٲیزیو سٲری یاد۔ گۄڈٕنِچ گٔے عقیٖدٕ، دوٚیِم گٔے عبادت، ترٛیٚیِم گٔے معاملات، ژوٗرِم کیٛاہ گٔے؟ اخلاقیات، ژۄنوٕنی چیٖزن اندر گژھو أسۍ آسٕنۍ مُتقی۔ أکِس منٛز آسو مختار صٲب تہٕ بیٚیِس منٛز آسو نہٕ کِہیٖنۍ، تیٚلہِ چھُنہٕ کار پَپن وول۔ مطلب، زندگی ہُنٛد کار چھُنہٕ تیٚلہِ پَپن وول کِہیٖنۍ۔ گۄڈٕنیُک کیٛاہ گوٚو؟ عقیٖدٕ۔ عقیٖدٕ میٖنٕز پننِس دِلس یتھ سونٛچس سۭتۍ گنٛڈ دیُن کہِ کایناتُک بناون وول چھُیی نہٕ کانٛہہ، مگر سِوٲے اکھ حضرتِ اللہ جل شانہ۔ اور سُے یوت چھُ عبادتُک مستحق، تٔمِس چھُنہٕ کانٛہہ شریٖک۔ یعنی اللہ تعالیٰ ہن کوٚر اَسہِ آرڈر توحید اختیار کرنُک اور پروہیبشن، ممانعت کٔمِس کرُن؟ تٔمِس سۭتۍ شرک نہ کرُن۔ اور یہِ چھُ گۄڈٕنیُک چیٖز تھاوُن خیال۔ سبحان اللہ، وٕچھِو، تُہُنٛد تہٕ میون ایمان چھُ نبی کریم صلی اللہ علیہ وسلمس متعلق، بعد از خدا بزرگ تویی قصہ مختصر۔ اللہ سبحانہ و تعالیٰ چھُ خالق اور مخلوقاتن اندر یُس the best creation چھُ، سُہ چھُ حضرت رسول مختار محمد صلی اللہ تعالیٰ علیہ وسلم۔ أسۍ چھِ یِمن متعلق یِہوٚے ایمان تھاوان کہِ ساروی کھۄتہٕ بہتریٖن مخلوق چھُ حضرت نبی کریم صلی اللہ علیہ وسلم۔ أسۍ یِمو ٹُو the point direct أمۍ سٕے کُن۔ اللہ تعالیٰ چھُ سورۃ الاعراف، آیت نمبر 188۔ یِمن لۄکٹٮ۪ن گوٚبرٮ۪ن ما یی نہٕ 188 سمجھی، 188۔ یِم چھِنہ یِمن لۄکٕٹۍ شُرۍ، یِم چھِنہٕ پَے آسان یہِ 182 کیٛاہ گوٚو، 93 کیٛاہ گوٚو، تَمہِ موٗجوٗب نَتہٕ چھُ 188 ٹھیٖک لفظ کٲشِر پٲٹھۍ۔ اعراف، سورہ اعراف کِس آیت نمبر 188 منٛز چھُ اللہ سبحانہ وتعالیٰ فرماوان، قل، یا رسول اللہ صلی اللہ علیہ وسلم، وَن حض، لا املک لنفسی، بہٕ محمد صلی اللہ علیہ وسلم چھُس نہٕ پننہِ نفسہٕ خٲطرٕ، گنایی صٲب، ڈار صٲب، بہٕ محمد صٲب صلی اللہ علیہ وسلم چھُس نہٕ پننہِ نفسہٕ خٲطرٕ تہِ ملکیت تھاوان۔ لا املک لنفسی نفعا ولا ضرا، نہ نفعٕچی تہٕ نہ ضررٕچی۔ کُس؟ حضرت نبی علیہ الصلوۃ والسلام چھُنہٕ پننہِ ذاتِ مبارکہٕ خٲطرٕ تہِ نہ نفعٕکۍ مٲلِک تہٕ نہ کَمِکۍ مٲلِک، نہ نۄقصانٕکۍ مٲلِک۔ الا ما شاء اللہ، سوائے یُس کُس یژھِ تٔمِس۔ یہِ اللہ تعالیٰ یژھِ نبی پاکس نفع واتناوُن، نبی پاکس غم واتناوُن، نبی پاک ہیٚکہِ نہٕ تتھن پھِرِتھ واپس تتھ غمس خوشی منٛز تبدیل کٔرِتھ۔ مثال دِمو تۄہہِ بہٕ۔ نبی کریم علیہ الصلوۃ والسلامس ٲسۍ ستھ لختِ جگر، ٲسۍ نہ حض؟ بوٚڑ نیٚچوٗ، گۄڈٕنیتھ زاو خانٛدرٕ پتے 25 ؤری ٲس نبی پاک سٕنٛز عمرِ پاک، اور 26 ؤری ییٚمہِ ساتہٕ تِمن وٲنٛس گٔے دٲخل، وُنہِ ٲسۍ نبوتس 14 ؤری، نبی بننس ٲسۍ وُنہِ، اور زاو بوٚڑ نیٚچوٗ، ییٚمِس ناو اوس قاسم۔ سُہ ییٚلہِ 2.5 وُہُر ووت تہٕ انا للہ و انا الیہ راجعون۔ اور تَمہِ پتہٕ زایہِ زینب گوٚبُر، تَمہِ کوٗر، تَمہِ پتہٕ زایہِ رقیہ، تَمہِ پتہٕ زایہِ اُمُّ کلثوم اور تَمہِ پتہٕ زایہِ فاطمہ۔ یِم زایہِ سٲری نبوتہٕ برٛونٛہٕے، یِم زایہِ سٲری نبوتہٕ برٛونٛہٕے، سبحان اللہ العظیم۔ اور ییٚلہِ 40 وُہُر ووت رسول اللہ صلی اللہ علیہ وسلم، اتھ گٔے نا تِمن رسالت نٲزِل۔ اور یۄس بٔڑ کوٗر چھےٚ نا زینب، تٔمِس کٔژ آسہِ ہا وٲنٛس؟ 26 ؤریَس منٛز زایہِ، بلکہِ 27 ؤریَس منٛز زایہِ، تَمہِ ساتہٕ اوس 27 ؤری نبی پاک صلی اللہ علیہ وسلم۔ تَمہِ ساتہٕ آسہِ ہا 13 ؤری کٔمِس وۄنۍ؟ اور 13 ؤرۍ چھُ اوس خانٛدر سپدیومُت زینب رضی اللہ تعالیٰ عنہس ابو العاصس سۭتۍ۔ یہِ چھِ بعض اوقات چھِنہ أسۍ ییٚتہِ دَپان، نہ حض، یہِ چھِ وُنہِ نِچ لۄکٹٕے۔ میٲنۍ موج عائشہ صدیقہ چھِ کران بیان رضی اللہ تعالیٰ عنہا، اذا بلغت البنت تسعا فهي امرأة۔ ییٚلہِ کوٗر واتہِ وۄنۍ 9 ؤری، سۄ چھو زنان مۄہنیو۔ ییٚلہِ کوٗر کیٛاہ واتہِ؟ کوٗر، یہِ چھِ عائشہ صدیقہ فرماوان، یہِ چھِ تٔمۍ سُنٛد مطلب تھاٹ، ییٚلہِ کوٗر واتہِ 9 ؤری، سۄ چھو نہٕ کوٗر کہِ، سۄ کیٛاہ چھِ؟ یہِ چھِ أسۍ ییٚتہِ وٕچھان جنرلس منٛز تہِ پانہٕ، ییٚلہِ 10+2 چھِنہ تُہۍ پاس کران حض، شُرۍ حض سٲنۍ، پتہٕ کوٚت گژھان تِم؟ کوٚت کالج؟ ڈگری، نہ، ہایر سیکنڈری آیہِ نا تِم مۄکلٲیِتھ، بوایز ہایر سیکنڈری تہٕ گرلز ہایر سیکنڈری۔ تَمہِ پتہٕ چھِ بوایز گژھان بوایز ڈگری کالج، مگر نِچ کوٚت گژھان؟ تِم چھا گژھان گرلز ڈگری کالج کِنہٕ women's degree college? Why women's? تِم کیٛازِ نہٕ گرلز گژھان؟ ہے، یِم ہسا چھِ وۄنۍ زنان مٔہنی، یِمن مہٕ لیکھِو وُمینٕز، ہُم چھِ بایی وٕنہِ، تِم چھِ وٕنہِ چھڑے وٕنہِ کٕم لڑکہٕ۔ ہُمن ہا وَنَے یارا، یِمن ہسا گٔے دٮ۪ماغس تھوڑا، مطلب، سبحان اللہ العظیم۔ گوٚو وَننُک مُراد چھُ، بہرحال، اَتٮ۪ن درٛاے نِکہٕکۍ تہِ کینٛہہ مسٲیِل، تہٕ بہرحال، مےٚ چھِ اصلی بدل کتھ، أسۍ چھِ وٕنکیٚس غمس تہٕ خوشی پٮ۪ٹھ کتھ کران۔ اور زینب رضی اللہ، تَمہِ پتہٕ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم نبی بنے، 3 ؤری ٲسۍ گٔمٕتۍ نبی بنیمتِس، تہٕ زاو حضرتِ عبداللہ ناوُک گوٚبُر۔ اور ییٚمہِ ساتہٕ سُہ 1.5 وُہُر ووت، انا للہ و انا الیہ راجعون، سبحان اللہ العظیم۔ أتھۍ پٮ۪ٹھٕے ونیو قریش مکو، ان محمدا صار ابترا، صلی اللہ علیہ وسلم۔ دوٚپُکھ، ہے، محمد صٲب صلی اللہ علیہ وسلم چھُ وۄنۍ نسل ژوٚٹ، یعنی أمِس چھُنہٕ وۄنۍ نسل برونٛہہ پکن وول کِہیٖنۍ۔ گۄڈٕنیُک اوسُس قاسم گوٚبُر، سُہ گوٚو گۄڈَے، وۄنۍ اوسُس عبداللہ صٲب گوٚبُر، سُہ تہِ درٛاو۔ وۄنۍ چھِ اَسہِ یِم کورِ، کورِ چھِ أسۍ وَننٕے کٲشِر پٲٹھۍ چھِ لُکہٕ ہُنٛد مال آسان، اور یِہُنٛد نسل چھُنہٕ مٲلۍ سُنٛد نسل یِوان ماننہٕ کِہیٖنۍ۔ اور نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، محمد صٲب صٲبَس منٛز تہِ کوتاہ آسہِ وۄنۍ ٹایم، اور یہِ تہِ نیرِ ییٚمہِ دُنیا، نعوذ باللہ، تہٕ اسلامس تہِ گژھِ تٔتھۍ سۭتی چھُٹی۔ یہِ اوس کٕم سونٛچان؟ کُفار۔ اور اللہ تعالیٰ ہن دوٚپ، ان شانئک هو الابتر، تُہُنٛدُے دُشمن حض چھُ لچہِ ژوٚٹ، نسلہٕ ژوٚٹ، یا نبی اللہ، یا رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ بہرحال، وَنٕچ کَتھ کیٛاہ چھِ مےٚ؟ اَمہِ پتہٕ ییٚمہِ ساتہٕ دوٚیِم نیٚچوٗ تہِ گُزریو، تَمہِ پتہٕ گُزرے دوٚیِم کوٗر 2 ہجری اندر رقیہ۔ غم چھا کِنہٕ خوشی چھِ؟ تَمہِ پتہٕ گُزرے حضرت ام کلثوم، رسول اللہ صلی اللہ علیہ وسلم سٕنٛز دوٚیِم کوٗر، مطلب ترٛیٚیِم کوٗر تہٕ عثمان صٲبٕنۍ دوٚیِم خاندارِنۍ۔ تَمہِ پتہٕ گُزرے بٔڑ ہِش کوٗر زینب تہِ رضی اللہ تعالیٰ عنہا۔ لا الہ الا اللہ۔ 8 ہجری اندر یا 7 ہجری، 8 ہجری اندر یُس بادشاہ مقوقس اوس، فتح مکہ پتہٕ، بادشاہ مقوقسن، مصرٕکۍ بادشاہن سوٗز ہدیس اندر ماریہ قبطیہ۔ تٔمۍ سٕنٛدِ بطنہٕ زاو ابراہیم ناوُک نیٚچوٗ حضرت رسول کریم۔ أتھۍ پٮ۪ٹھ چھِ اصلی کتھ۔ اور یہِ اوس مدیٖنس اندر، تتھ چھِ أسۍ ونان عوالی۔ قربانس لرِ اکھ عوالی، تقریباً 1 کلومیٹر مسجد نبوی پٮ۪ٹھ دوٗر وٕنکیٚنس چھُ سُہ علاقہٕ۔ تتی اوس کٔمِس تام صحابی سٕنٛدِ گرِ یہِ ابراہیم گوٚبُر، نبی صلی اللہ علیہ وسلم سُنٛد کرٛیٚہن نمازُک کونٛٹھ پلان تہٕ پوسان۔ تِم آسہٕ ونان، وٲرۍ سُنٛد چھُ یہِ گوٚبُر یا سادٕ وُہُر۔ تَمہِ دۄہ آو یہِ صحابی دَوان دَوان، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، ابنک ابراہیم ینزع روحہ۔ دوٚپُن، تُہُنٛد کرٛیٚہن نمازُک کھونٛٹ ابراہیم صٲب گوٚبُر حض چھُ روح پَنُن وٕنکیٚس دِوان۔ تٔمِس حض گٔے بٮ۪مار، سُہ حض گوٚو بٮ۪مار، تٔمِس نہ حض چھِ حالت سیوٚد۔ اَمہِ برونٛٹھ چھِ پانٛژھ پَنٕنۍ کرٛیٚہن نمازٕکۍ کھٲنٛٹۍ وٕڈرٲومٕتۍ رسول کریم صلی اللہ علیہ وسلم۔ یعنی پانٛژھ بچہِ چھِ اَمہِ برونٛہہ کیٛاہ کٔرمٕتۍ؟ صلی اللہ علیہ وسلمو دفن کٔرمٕتۍ۔ اگر ژےٚ رقیہ پانہٕ کٔرٕن دفن کینٛہہ تہٕ مطلب، اوکے۔ فهرول صلى الله عليه وسلم إلى هذا البيت الذي كان يترعرع فيه إبراهيم۔ نبی پاک گٔے تھوڑا قدمِ مبارک تُلُکھ، ہنا تیزٕے پہم۔ اور ییٚلہِ تتھ گرس اندر وٲتۍ، ییٚتہِ ابراہیم صٲب گوٚبُر پلن پوسنہٕ اوس یِوان، اور فأخذ صلى الله عليه وسلم في مهده، فأخذه في مهده۔ سردارو تُل یہِ پنُن کرٛیٚہن نمازُک کھونٛٹ گوٚبُر حض پننہِ کتھ اندر، کۄچھِ مبارکس اندر۔ بہٕ کرو تۄہہِ سوال، دُنیاہس منٛز چھا کانٛہہ تیُتھ شفا خانہ، کانٛہہ ہاسپٹلا تیُتھ، مختار صٲب، تنویر صٲب، یُس کۄچھ آسہِ رسول پاک صلی اللہ علیہ وسلم؟ چھا حض کانٛہہ تیُتھ ہسپتالا، کانٛہہ تیُتھ وینٹِلیٹرا، یتھ وینٹِلیٹرس پٮ۪ٹھ لایف ایشور گژھنٕکۍ سٲری اِکوِپمنٹس اپ ٹُو ڈیٹ آسن، یُس کۄچھ آسہِ بذاتِ خود حضرت نبی سرکار سٕنٛز؟ چھا حض کانٛہہ تیُتھ؟ اور بیٚیہِ آسہِ کۄچھِ اندر پنُن کرٛیٚہن مازُک کھونٛٹ حضرت ابراہیم، اور تھلہِ تھلہِ چھُ رسول اللہ صلی اللہ علیہ وسلم أمِس گوٚبرِس وٕچھان، اور أتھۍ منٛز لوٚگ دَرٕ، انا للہ و انا الیہ راجعون۔ کتہِ؟ نبی صلی اللہ علیہ وسلم کۄچھِ اندر۔ وننُک مراد کیٛاہ چھُ میون؟ اور رسول پاکن گٔے چشمانِ مبارکن نمی پٲدٕ۔ سہل ما چھُ نبی سُنٛد اوٚش وسُن؟ صحابو دوٚپُکھ، أأنت یا رسول اللہ، یہِ چھُو حض تُہۍ ودان؟ نبی پاک ٲسۍ وٕچھان تھلہِ تھلہِ گوٚبرٕ سٕنٛدِس چہرس کُن، فرمووُکھ، انا بفراقک لمحزونون یا ابراہیم۔ دوٚپُن، اے گوٚبرا، چانہِ نیرنہٕ ہسا چھِ سٮ۪ٹھاہ غمگیٖن، سٮ۪ٹھاہ غمزد حضرت نبی کریم صلی اللہ علیہ وسلم۔ کُس چھُ غمزد؟ حضرت نبی صٲب چھُ غمزد، تکلیف۔ پنُن غم ہیوٚکا خوشی منٛز تبدیل کٔرِتھ؟ یہِ چھُ کوسچن، یہِ چھُ مراد۔ خوشی دِنہٕ وول کُس چھُ؟ اللہ تعالیٰ۔ اور غمن رسیدٕ کرن وول کُس چھُ؟ بس اللہ سبحانہ وتعالیٰ۔ اور یہِ چھُ مراد کہِ ییٚلہِ تہِ عبادت کرو، اتھٕ تُلو، استغاثہٕ کرو، فریاد تُلو، کٕہٕنۍ چھُنہٕ غوث الاعظم الا اللہ سبحانہ وتعالیٰ۔ کٕہٕنۍ چھُنہٕ دستگیری کرن وول کانٛہہ قبرِ وول، کانٛہہ نبی قبرِ منٛز آسہِ، کٕہٕنۍ چھُنہٕ دستگیری کرن وول الا اللہ جل وعلا سبحانہ وتعالیٰ۔ یہِ چھُ گۄڈٕ عقیدٕ پنُن درست کرُن۔ اور دوٚیِم، عباداتن اندر چھُ ہاوُن اَسہِ، یعنی شرکس کٔر نہ چھُٹی وۄنۍ اَسہِ۔ اور دوٚیِم کتٮ۪ن چھُ ہاوُن اَسہِ مبشر صٲب؟ تقویٰ، عباداتن اندر چھِ أسۍ ہاوُن تقویٰ۔ پوٗرٕ تھٲیِو کُن ذہن۔ بدعت، بدعت چھِ أسۍ سٲری بوزان، چھِنہٕ حض بوزان؟ بدعت حض بدعت۔ پوٗرٕ تھٲیِو کُن ذہن۔ یہِ چھِ انشاءاللہ رٕژ دیٖنی مجلس، اگرے تھوڑا لیٹ تہِ گژھِ، اَسہِ گژھِ نہٕ زیادٕ لیٹ کینٛہہ انشاءاللہ۔ مطلب 9 بجے آسہِ اَسہِ اللہ اکبر کھۄفتنس کوٚرمُت انشاءاللہ رحمان۔ تُہۍ کٔرۍزیو نہٕ پریشان کِہیٖنۍ انشاءاللہ رحمان۔ بدعت چھِ أسۍ اکثر لوٗکھ، اَڑٮ۪ن لوٗکَن چھِ آسان غلط کانسیپٹ، شراب چھُنہٕ حض، شراب چیوٚن چھا بدعت؟ نہ، یِم گژھِ غلطی آسہِ، شراب چھُنہٕ بدعت، سوٗد کھیوٚن چھُنہٕ بدعت، زنا کرُن چھُنہٕ بدعت، گُٹالا کرُن چھُنہٕ بدعت۔ یِم چھِ حرام، حرام تہٕ حرام کامہِ۔ بدعت چھِ ونان تتھ نیک تہٕ صالح کامہِ۔ بدعت چھُنہٕ آسان، مطلب، تھۄکہِ ہِنٛدِ شکلہِ منٛز، لیٚکہِ ہِنٛدِ شکلہِ منٛز یتھ منٛز وتہِ پٮ۪ٹھ کھۄرن ہِنٛدۍ کلس پیوٚن۔ بدعت چھِنہٕ تتھ کامہِ ونان کینٛہہ یتھ چوب پیٚن منٛز وتہِ پٮ۪ٹھ۔ بدعت چھِ ونان تتھ نیک تہٕ صالح کامہِ، یۄس دیٖنس اندر عبادت زٲنِتھ یِیہِ پٲدٕ کرنہٕ، پانے بناونہٕ، مگر تتھ آسہِ نہٕ دلیٖل جاوید صٲب از حضرت نبی کریم صلی اللہ علیہ وسلم۔ تٔتھۍ چھِ ونان بدعت، تٔتھۍ چھِ ونان۔ بہٕ دِمہٕ تۄہہِ مثال۔ وۄنۍ پٔرِو تۄہہِ مولوی صٲبن کٔژ رکعت پرِ شام مولوی صٲبن فرض؟ ہاں؟ کٔژ حض پرِس؟ تۄہہِ چھُ میتھمیٹِکلی فریکشن، مطلب نہ چھُ یہِ زٕ تہٕ نہ چھُ یہِ ژور۔ پگہہِ پٮ۪ٹھ کٔرۍزِ مولوی صٲب کٲم حض، پگہہِ پٮ۪ٹھ پٔرۍزِ ژور رکعت شام فرض۔ غلط کیٛاہ گژھِ؟ پگہہِ پٮ۪ٹھ کرو مولوی صٲبس، دپو، ہے، وۄنۍ پٔرۍزِ ژٕ شام نماز جماعت ترٛےٚ رکعت کینٛہہ، ژٕ کٔژ پرنٲوزِ؟ ژور رکعت پرنٲوزِ، اکھ رکعت پرو رۄبس کُن علاوٕے۔ مطلب، غلط ما آو پرنہٕ کینٛہہ؟ سجدے گژھِ اکھ علاوٕ، رکوع گژھِ اکھ علاوٕ، التحیات یی پرنہٕ، سبحان ربی العظیم یی پرنہٕ، الحمدللہ رب العالمین یی پرنہٕ، غلط پوٚرا کینٛہہ؟ نماز چھا قبوٗل کِنہٕ یہِ چھُ واپسٕے؟ نہ، مطلب، غلط کیٛاہ پوٚر؟ تُہۍ چھِو دَپان یہِ چھُ واپسٕے، کیٛازِ؟ غلط کَتٮ۪ن گوٚو؟ مطلب، غلط ما پوٚر کینٛہہ؟ غلط ما پَریو کینٛہہ؟ مگر یہِ چھا قبوٗل کِنہٕ یہِ چھِ غلط تنویٖر صٲب؟ یہِ نماز گژھِ ضایع۔ طیب، چلو، وۄنۍ آو مےٚ کمن تام، تۄہہِ مونوٕ نہٕ یہِ کِہیٖنۍ تہٕ اوکے، درٛاے زٕ۔ اما سنہٕ کٔشیٖرِ منٛز ییٚلہِ چھُنہ مران کانٛہہ، کٔشیٖرِ منٛز ییٚلہِ مران چھُ کانٛہہ، پتہٕ چھُ ژوٗرمہِ دۄہہِ تٔمِس گژھان گرٕ قرآن پرنہِ، سپارہ سپارہ سٲری چھِنہ حظ پران، یورٕ چھا پران؟ Very good. پتہٕ ییٚلہِ کٔمِس تانۍ اَسہِ ووٚن، دوٚپُس، ہتا یارٕ، ووٚن یِمو، تۄہی ووٚنوٕ۔ دوٚپُن، ہے، یہِ چھُ بِدعت پرُن یہِ ژوٗرمہِ دۄہہِ قرآن۔ ہسا یورٕ چھُ اَن پَڑھ موہنیوٗ أمِس تہِ، دوٚپ، ہے، ژٕ کیٛاہ وَنان قرآنَس بِدعت؟ کھوڑ نَرٮ۪ن نہ بَٹُن یَلہٕ، دوٚپ ہسا یوٗرۍ یہِ ژٕ، تۄہہِ کیٛاہ لوگوُ نوٚوُے قٕصہ وَنُن؟ قرآنِ مجیٖد چھُ ژوٗرمہِ دۄہہِ پَرُن مَردٕ سٕنٛدِ گَرِ بِدعت۔ اَہَن حظ، یہِ ما وَسی ہَٹہِ؟ اور یہِ تہِ دوٚپ، ہے، یہِ ژٕ یِم کٕم بَلاے گٔے، یِم چھِ وَنان قرآنَس بِدعت، ہے، یِم چھا مُسلمان تہِ؟ پتہٕ ووٚن تٔمۍ، دوٚپُن، ہے یارٕ، اَسہِ نہ سا ووٚن قرآن چھُ بِدعت، نعوذ باللہ، کِنہٕ حظ قرآن ہے سورُے چھُ، مگر ژوٗرمہِ دۄہہِ چھا نبی پاکو صلی اللہ علیہ وسلمو مردٕ سٕنٛدِ گرِ قرآن پوٚرمُت؟ تٔمۍ دوٚپ تورٕ، دوٚپُن، ہے نہ سا، پوٚرمُت چھُنہٕ کینٛہہ، یہِ چھُ اہل حدیث تہِ وَنان، حنفی تہِ وَنان، بریلوی تہِ وَنان، شافعی تہِ وَنان، مالکی تہِ وَنان۔ نبی پاک علیہ الصلوۃ والسلام نِش چھُنہٕ حدیثو سۭتۍ ثٲبت کُنہِ جایہِ تِمو چھُ مردٕ سٕنٛدِ گرِ ژوٗرمہِ دۄہہِ قرآن پوٚرمُت۔ تہٕ تَتہِ نہ سا چھُ ثٲبت کینٛہہ، تہٕ مگر وۄنۍ غلطی کیٛاہ گوٚو؟ قرآنٕے پوٚرا کِنہٕ بدل کینٛہہ گوٚو؟ سیوٚدُے کَتھا۔ آے مےٚ دوٚپُس، ہے، تیٚلہِ وَنیٛاو راتھ ژوٗرِم رکعت پَرو، غلطی کیٛاہ گٔیاو؟ تٔمۍ تورٕ ووٚن، دوٚپُن، ہے، ژٕ چھُکھ بٕڑن نہٕ ماننٕے یورُک۔ تیٚلہِ وَنیٛاو نا اَسہِ راتھ مولوی صٲبَس ژوٗرِم رکعت پَرو شامَس، مولوی صٲبَس، ژےٚ دوٚپُتھ یہِ گوٚو بِدعت، نبیو چھُنہٕ پٔرمٕژ ژوٗرِم رکعت کِہیٖنۍ۔ تیٚلہِ کَتہِ چھُ نبی پاکو پوٚرمُت مردٕ سٕنٛدِ گرِ ژوٗرمہِ دۄہہِ قرآن؟ تیٚلہِ چھُنہ سُہ تہِ بِدعت؟ تھوڑا آو دٮ۪ماغَس ہوش، دوٚپُن، ہے، اَہَن سا، ہے، پوٚزُے کَتھ چھِ۔ ییٚلہِ نہٕ الحمد شریٖف پَرُن چھُ جٲیِز کِہیٖنۍ ژوٗرمہِ رکعتہِ اَندَر کَتہِ؟ شامَس، شامَس چھِنہ ترٛےٚ رکعت۔ حالانکہ ظٲہری طور ما کوٚر اَسہِ کانٛہہ گۄنہٕچ کٲمہ، شرکٕچ کٲمہ کہِ اَسہِ دیُت رۄبَس پٮ۪ٹھ نوٚوُے کینٛہہ قٕصہ۔ گوٚو دیٖنَس بِدعت چھُنہٕ آسان زٕہٕے کَتہِ شکلہِ منٛز۔ ژوٗرمہِ دۄہہِ قرآن پَرُن کیٛاہ چھُ تیٚلہِ؟ 100% بِدعت۔ کیٛازِ یہِ چھُنہٕ سردارو پوٚرمُت؟ یہِ چھُنہٕ سردارو پوٚرمُتُے حظ ژوٗرمہِ دۄہہِ قرآن مَیتہِ سٕنٛدِ گرِ۔ وۄنۍ چھُ اَسہِ منٛز کانٛہہ دَپان حظ، مولوی صٲب ٹھیٖک، تِمو چھُنہٕ پوٚرمُت کینٛہہ، مگر مےٚ نَے باسان غلط چھُ تیُتھ کینٛہہ۔ گۄڈٕ گٔے تھٲیزیو یاد، تُہۍ تہٕ بہٕ چھِ کٕم، اَسہِ باسہِ نہٕ، أسۍ کٕم چھِ دِلہٕ منٛز باسان وٲلۍ؟ دیٖن چھُ تہِ یہِ نبیَس باسیو، دیٖن چھُنہٕ کینٛہہ یہِ تۄہہِ تہٕ مےٚ باسیو۔ تُہۍ چھِ حظ میٛٲنۍ کَتھ نٮ۪صفہٕ یِوان؟ دیٖن چھُ تہِ یہِ سردارَس باسیو، یہِ نبیو ووٚن تی چھُ دیٖن۔ یہِ تَتھ پٮ۪ٹھ میٛٲنۍ حضرت علی رضی اللہ عنہ ووٚن، دوٚپُن، میٛٲنۍ عقل چھِ وَنان مسح گژھِ کَرُن کَتہِ؟ پٮ۪ٹھ کَنۍ۔ یہِ حظ یہِ تٔلۍ کِنۍ، کیٛازِ لَژھ بیترِ چھِ کَتھ لاگان تٔلۍ کِنۍ۔ مگر اَتہِ چھُس وَنان یہِ پٮ۪ٹھ کَنۍ، مےٚ دوٚپ پانہ ژٕ مہٕ سونٛچ کِہیٖنۍ، یہِ نبی وَنہِ ژٕ کَر ژھۄپہٕ کٔرِتھ۔ یی چھُ مُراد۔ گوٚو بِدعت چھُنہٕ آسان لیٚکہِ ہِنٛزِ، تھۄکہِ ہِنٛزِ شکلہِ منٛز، یَتھ منٛزٕ وَتہِ پٮ۪ٹھ کھۄربان کَلَس پٮ۪ٹھ۔ بِدعت چھُ آسان نیک عبادت چہِ شکلہِ منٛز، مگر یہِ چھُ آسان نبیَس پٮ۪ٹھ درٛامٕتۍ۔ یہِ چھُنہٕ آسان نبی سٕنٛدِ کنسٮ۪پٹ پٮ۪ٹھ آمٕژ دِنہٕ کِہیٖنۍ۔ اَوَے گژھِ نہٕ کانٛہہ عبادت بدعتٕچ کَرٕنۍ۔ وٕچھِو، بیٚیہِ چھِ عقلہِ ہِنٛز پننہِ جایہِ تہِ کَتھ۔ وۄنۍ چھِنہٕ یِہوٚے یوت بدعت کینٛہہ۔ مَیت ییٚلہِ مَران چھُ، أمِس چھا گۄڈٕنِکہِ دۄہ قرآن سوزنٕچ ضوٚرَتھ، دوٚیمہِ دۄہ کِنہٕ ترٛیٚیمہِ دۄہ کِنہٕ ژوٗرمہِ دۄہہِ؟ عقل چھِ وَنان، اَہَن حظ، یِم ژۄن دۄہَن کیٛازِ تٔمِس فرشتو تَتہِ تھوٚمُت بقایا کٔرِتھ؟ پَتہٕ سوزو ژوٗرمہِ دۄہہِ أسۍ پَتہٕ یورٕ فٔسٹ ایڈ۔ اَہَن حظ، یہِ گوٚژھ نہٕ آسُن یورٕ موٗد تہٕ یورٕ کَر ژٕ سٹارٹ، چھُنہٕ حظ؟ عقل چھِ میٛٲنۍ وَنان یی، سُہ گوٚژھ یورٕ مَرُن، یورٕ گوٚژھ آسُن سپاہ۔ اگر نہٕ حظ آسہِ ہا تہِ، مگر یہِ چھُنہٕ نہ گۄڈٕنِکی دۄہ آمُت، نہ چھُ آمُت ژوٗرِ۔ تہٕ بہرحال، عبادتَس منٛز تہِ چھُ اَسہِ تھاوُن کیٛاہ؟ ڈار صٲب، گنایی صٲب خیال کہِ أسۍ گژھو نہٕ تہِ کَرٕنۍ یہِ نبیو ہیٚچھنٲے، تَتٮ۪ن چھُ تقویٰ ہُنٛد۔ ترٛیٚیِم، پۄختہٕ بوٗزِو، معاملاتن اندر گژھو أسۍ آسٕنۍ متقی۔ معاملات کیٛاہ گوٚو؟ بہٕ چھُس گورمنٹ ایمپلاے، مگر ڈیوٹیا پیوٹیا زانہٕ نہٕ بہٕ گوٚمُت گژھنہِ۔ مےٚ چھُ کلرک صٲبُن یہِ شام ژوران کٔرِتھ نا، مےٚ چھُ ریٚتۍ واتان کٲشِر پٲٹھۍ میسیج، ژےٚ ہسا گوٚوُے اکاونٹس کریڈٹ یہِ، تہٕ بہٕ تہِ چھُس تٔمِس شِکس نتہٕ رۄپیَس 10,000 سوزان، کیٛازِ سُہ چھُنہٕ مےٚ پی پی تھاوان پرٛٮ۪تھ دۄہ بنٲیِتھ۔ مےٚ چھُ بیٚیہِ تٔمۍ اوٚنٛگوٗٹھ میون ہیوٚتمُت نا، یُس أسۍ آز بایومیٹرک چھِ کران، مےٚ چھُ تھوٚمُت تٔمۍ سُنٛدُے نیٹ تَتھ، اوٚنٛگُج تَتھ، تہٕ مےٚ چھُ کٲم چلان۔ ہُتہِ گٔے نٮ۪ماز پَرٕنۍ، روزٕ، زکوٰۃ، أسۍ زانو نہٕ شرک کَرُن، بدعت بٔڑ بلاے تہِ زانو نہٕ کِہیٖنۍ، مگر یہِ قمیٖض یزار تہِ حرام کٕے، ٹوٗپۍ تہِ حرام کٕے، سورٕ ماز تہٕ ہوٗنۍ ماز، یہِ کھسیا پَپیا کار حظ؟ یعنی مراد چھُ، ییٚتہِ أسۍ عقیٖدس منٛز آسو، ییٚتہِ أسۍ کَتہِ آسو؟ معاملاتن منٛز آسو، یہِ نہ یہِ عبادت تَتہِ گژھِ نہ گژھٕنۍ۔ یا بہٕ چھُس پرائیویٹ سیکٹرس منٛز کٲم کران، تَتہِ چھُس کران گھوٹالا۔ أسۍ چھِ دُکاندار، ناو چھُس کران سٹینڈارڈ چیٖز، کٕنان کیٛاہ چھُس؟ سب سٹینڈارڈ۔ یا أسۍ چھِ مٔزوٗرۍ کران، اَسہِ منٛز چھُ مٔزوٗر کانٛہہ، سُہ چھُ وٕچھان، ہے، خۄجہِ درٛاو گٲڑۍ ہٮ۪تھ، یہِ چھُ تُلان بٲٹۍ تہٕ تھاوان شان، دَپان شۄنٛگ پانَس، وۄنۍ چھا مے کھٔژمٕژ أمۍ سٕنٛز مٔزوٗرۍ وارِ۔ یُتھُے باسہِ نا خۄجہِ آو، ٹِٹی گٲڑۍ آیہِ، یہِ چھُ باٹہِ دِوان پانٛژھ شےٚ ٹاس، تٔمِس چھِ نٮ۪برَے باسان، ہتا یارٕ کارخانہٕ چھُ زبردست چلان، حالانکہِ یہِ مٔزوٗر کیٛاہ کھٮ۪وان؟ حرام۔ پَپیا أمۍ سُنٛد توحیٖد چلیا؟ یِتھُے أمۍ، مطلب، أمۍ سُنٛد یہِ چھا مُتقی، یہِ ہیٚکیٛاہ ٲسِتھ؟ Never ever. اور یِتھَے پٲٹھۍ چھُ تھاوُن ژوٗرِم تہٕ لاسٹُک پویِنٛٹ یاد، اخلاقن اندر چھِ أسۍ مُتقی تہٕ پرہیزگار۔ اخلاق میٖنٕز کیٛاہ گوٚو؟ بہٕ دِمہٕ تۄہہِ ژوٚٹ مثال۔ اَتھ منٛز چھُ کانٛہہ، مطلب، أسۍ چھِ اکثر وٕچھان، مٔزوٗر چھِنہٕ أسۍ گرٕ اَنان، مٔزوٗر حظ۔ مٔزوٗر چھُ مےٚ مٲلۍ سٕنٛدِ وٲنٛسہِ۔ کٔمۍ سٕنٛدِ وٲنٛسہِ؟ مٔزوٗر چھُنہ تِم سیرِ کھالان چھِ، باجِر کھالان چھِ ہیوٚر، سیٚکھ کھالان چھِ۔ أمِس چھُ کھۄجہِ، أمِس مٔزوٗرَس دَپان، ہو، یہِ چھُ مٲلۍ سٕنٛدِ وٲنٛسہِ یہِ مٔزوٗر۔ ہو، کامہِ یہِ کھو۔ تُہۍ وٕچھِو عقل کیٛاہ چھِ أمِس یورٕ عقلہِ وٲلِس نا۔ اَہَن، یہِ زَن کَرِ أمِس گۄڈٕ سلام، السلام علیکم ورحمۃ اللہ۔ دَپٮ۪س، وعلیکم السلام۔ مٔزوٗر گژھِ ہا نا خۄش؟ اگر حظ مٔزوٗرَس غریٖبَس کَرو سلام، مطلب، تٔمِس کیٛازِ کَرٕ نہٕ بہٕ سلام؟ السلام علیکم ورحمۃ اللہ۔ خۄجہِ چھُ کَران سلام مٔزوٗرَس، مٔزوٗر کوٗتاہ خۄش چھُ گژھان۔ اَمہِ پَتہٕ وَنَس، ہَتہٕ حظ، ہَتہٕ حظ کامہِ یِیِوا اَسہِ آز سیرِ کھالنہِ ہیوٚر حظ؟ اَہَن حظ، ہَتہٕ حظ، بہٕ چھُس درٛامتُے یہِ کہِ ٹِفن ہٮ۪تھ، بہٕ چھُس درٛامتُے مٔزوٗرِ پٔرِتھ۔ اور أمِس چھُ گۄڈَے شانَن کیٛاہ پھۄلان؟ ماز پھۄلان۔ یہِ دَپان، مےٚ وٕچھ آز گۄڈٕنِکہِ دۄہ خۄجہِ أچھو۔ حضرتِ خۄجہِ وٕچھ مےٚ أچھو گۄڈٕ، یہِ چھُ مےٚ ہَتہٕ حظ کٔرِتھ کَتھ کَران۔ اخلاق چھِنہ یِمَے سردارو ہیٚچھنٲومٕتۍ، نبی پاکَن ہیٚچھنٲومٕتۍ۔ اور اَمہِ پَتہٕ چھِ سبحان اللہ واریاہ وٕچھمٕتۍ اَسہِ خۄجہِ تِم تہِ، 10 بَجہِ چھِنہ چاے دِوان مٔزوٗرَن أسۍ، چھِنہ حظ دِوان؟ اَمہِ پَتہٕ چھُ بعضی خۄجہِ بِہُن کَتہِ؟ ہے ؤلۍ سا، ہے ؤلۍ سا، ہے چاے سا چٮ۪مو۔ خۄجہِ تہِ بِہُن پانہٕ کَتٮ۪ن پَتھر؟ ییٚتٮ۪ن مٔزوٗر بِہُن پَتھر اور اَمہِ پَتہٕ لاگان پانَے چاے چیٚنۍ تہٕ پھِران پنٛنہِ یِتھ کَپُر اَکھ اَتھ چٮ۪وان۔ ہُم چھِ دَپان، ہَتہٕ حظ خۄجہِ صٲب، تُہۍ بِہِو نہ حظ یِکُن، نہ یَتھ گٔے سانہِ خٲطرٕ شرمندگی۔ ہُہ چھُ اورٕ خۄجہِ صٲب دَپان، سُہ چھُنہ حضرتِ خۄجہِ۔ سُہ چھُ دَپان، ہَتہٕ یارٕ کیٛاہ چھُ اورٕ؟ أسۍ حظ چھِ جِشی کَتھ آسان، ترٛاو مہ کٔرِو، چیٚیِو سا گوٚبرو چاے، چیٚیِو سا گوٚبرو چاے۔ یعنی یہِ چھُ نیٚچوِس بجایہِ گوٚبرو أمِس وَنان۔ مٲلِس بجایہِ انکل چھِ أمِس وَنان، ہَتہٕ حظ کٔرِتھ کَران کَتھ۔ اور بعضے چھُکھ وَنان، ہو، تُہۍ چھِو تُلان یِم 600، 700 بیل سیٚکھ، اَتھ باٹہِ اَندَر کَلہٕ پھَٹوٕ، کَمبَر پھَٹوٕ، تُلِو ژورَے ژورَے۔ ہُم چھِس دَپان، خۄجہِ صٲب، خۄجہِ صٲب لَگہِ ہو یا بَلاے تہٕ رَتہٕ شِکہٕ۔ اوٚتام ٲسۍ أسۍ تُلان شےٚ شےٚ بیل، وۄنۍ تُلو أسۍ ٲٹھ ٲٹھ بیل۔ چانٮ۪ن اخلاقن تہٕ چانٮ۪ن کردارن۔ اور واللہ العظیم، یہِ چھُ پریکٹیکلی وَنو بہٕ، کیٛاہ وَنہِ وۄنۍ تۄہہِ؟ غریٖب چھُنہ وَتہِ پَکان، محلُک تُہُنٛد حظ مٲلۍ، یُس تۄہہِ غریٖب محلَس منٛز ژھیوٚنمُت غریٖب موہنیوٗ چھُو، ہمساے، ریلیٹِو تۄہہِ، یُس مٔزوٗرۍ کران، ییٚمِس نہٕ تۄہہِ، مطلب، أمِس کٔرِو تُہۍ سلام اَصٕل پٲٹھۍ۔ أسۍ ما چھِ کران غریٖبن سلامٕے؟ یہِ چھِ اَسہِ بٔڑ پریشٲنی، أسۍ عقلہِ والٮ۪ن۔ دٮ۪ماغ اَسہِ اوس گژھُن کٲڑۍ دروازٕ گۄڈٕ ٹچ دیٛاناونہِ دٮ۪ماغس، کہِ عقلٕے چھَنہٕ مےٚ، اخلاق سان کِتھ پٲٹھۍ پَزِ مےٚ زیُٹھ ٲسِتھ کَرُن، غریٖبَس تہِ، أمیٖرَس تہِ، مٔزوٗرَس تہِ، سارنٕے پَزِ مےٚ عزت تہٕ وقار سان ہَتہٕ حظ کٔرِتھ پَزِ نا کَرُن۔ اور ییٚمِس نہٕ یہِ سونٛچ آسہِ، سُہ گژھِ کٲڑ، تُہۍ چھِوا کٲڑۍ دروازٕ اَنان، تَتہِ کیٛاہ چھُ؟ کیٛاہ؟ تیٚلہِ چھُ سہلٕے چھُ، الحمدللہ۔ تہٕ بہرحال، سُہ گژھِ تورٕ چکرا دیٛاناوُن، تَتہِ ہیٚژٕس، مطلب، اپوینٹمنٹ اَکھ، کیٛازِ ییٚمِس چھُ اخلاقٕے کَتھ کَرنہٕ کِنہٕ بہٕ کِتھ پٲٹھۍ کَرٕ زِٹھِس سۭتۍ کَتھ، یا مٔزوٗرٕے ٲسۍ تَن۔ غریٖب چھُو تۄہہِ ہمساے حظ، واللہ پیوٚمُت تہٕ ژھیوٚنمُت۔ أمِس سۭتۍ کٔرِو تُہۍ کُنہِ ساتہٕ سلام، کُنہِ ساتہٕ کیٛاہ، ہمیشہِ گژھِ کَرُن، السلام علیکم ورحمۃ اللہ۔ یہِ چھُ اورٕ رُکان، یہِ چھُ دَپان، گوٚبرا، ژےٚ ما گوٚوُے برٛونٛتھ لَگہِ ہا؟ یہِ کیٛاہ چھُ وَنان تۄہہِ؟ ژےٚ ما گوٚوُے برٛونٛتھ کٲنٛسہِ ہُنٛد؟ مطلب، أمِس چھَنہٕ پَیی مےٚ کُس کَرِ سلام، بہٕ کُس چھُس، مےٚ کُس مَنے کانٛہہ دولہٕ وٕچھان تہٕ مےٚ کَرِ ہا کانٛہہ سلام۔ اَمہِ پَتہٕ چھُو حظ تُہۍ یورٕ وَنان، ہَتہٕ حظ، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ، ہُہ چھِ حظ گَرِ گوٚبُر ٹھیٖک پٲٹھۍ، ہُہ چھِ حظ انکل جی ٹھیٖک پٲٹھۍ، ہُہ چھِ حظ، ہُہ چھِ حظ۔ أمِس چھُ یقیٖن گژھان کہِ أمۍ کٔمِس کٔر سلام؟ أمۍ کٔر مے سلام۔ غریٖب چھُنہ یہِ، پیوٚمُت چھُ۔ اور یہِ چھُ أنٛدرٕ گژھان تیوٗت خۄش، یہِ چھُ دَپان، اَہَن سا گوٚبرا، ٹھیٖک پٲٹھی، پانہٕ چھُوا گوٚبُر ٹھیٖکٕے؟ واللہ العظیٖم، اَمہِ پَتہٕ ییٚلہِ تُہۍ نیٖرِو نا، اَدٕ حظ بِہِو انکل جی، بہٕ حظ درٛاوُس، بہٕ کَرٕ نہٕ ہُہ یہِ۔ واللہ العظیٖم، اَمہِ پَتہٕ تُلہِ یہِ اَتھٕ تھوٚد، کیٛاہ تُلہِ؟ اَتھ تُلہِ، مہراز صٲب تھایہِ خیال، کیٛازِ اخلاق چھُ وۄنۍ برونٛہہ کُن بَڑاوٕنۍ اَسہِ۔ یہِ تُلہِ نا یہِ غریٖب اَتھٕ تھوٚد، یہِ ژھٕنہِ بیٚیہِ پَتھرٕے۔ کیٛازِ؟ دَپہِ، یِم گٔے ژور ژور ٲٹھ آنٛچہِ۔ ییٚتہِ کوتاہ واتی؟ مثال حظ پنٛنٮ۪ن، یہِ تُلہِ ہلم، دَپہِ، رۄبا، ییٚمہِ روٚچھِ سۭتۍ بہٕ گژھٕ یہِ رٔچھِتھ۔ أمۍ کٔرٕے مےٚ دِلس یاوری، أمۍ سٕنٛدٮ۪ن، مطلب، پریشٲنیَن کٔر رٔسیٖد۔ واللہ آسہِ نو تۄہہِ انشاءاللہ 10 قدم کرنے، تُہنٛزن عرضین آسہِ اللہ تعالیٰ ہن کیٛاہ کوٚرمُت؟ دستخط کوٚرمُت۔ غریٖبن ہُنٛد دِل رٔچھِو، فقیٖرن ہُنٛد۔ فقیٖر وَنان چھِ مےٚ، یِم نا پَلو ژھیٚنمٕتۍ، یہِ نا، مطلب، مٔزوٗر غریٖب، یِمن نہٕ بِچارن، مطلب، زیٖنۍ زیٖنۍ آسان تِمن پوٗرنٕے نہٕ بِچارن۔ کَمہِ وجہ؟ اللہ تعالیٰ سٕنٛز آزمٲیشن۔ اور تِمن ٲسِو ریسپیکٹ کران، کیٛازِ غریٖب نمبر 1 اوس حضرت رسول کریم صلی اللہ علیہ وسلم۔ غریٖبس چھا غُربت کہِ وجہ اَسہِ کرٕنۍ کُنہِ قٕسمٕچ پریشٲنی؟ ییٚتہِ اوس نبی کریم صلی اللہ علیہ وسلمس آو آپشن دِنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، أمیٖر روٗزوا کِنہٕ غریٖب؟ تِمو کیٛاہ کوٚرُکھ؟ حالانکہ تۄہہِ تہٕ مےٚ پَزِ نہٕ غُربت رَٹٕنۍ، اَسہِ پَزِ رۄبَس کیٛاہ مانٕنۍ؟ الحمدللہ، آسوٗدٕ حٲلی، أمیٖری۔ مگر تِم ٲسۍ عقلہِ کُل پیغمبر۔ حالانکہ نَتہٕ آیا تِمَن وَنان أمیٖری، مطلب، یِم پہاڑ چھِنہ پہاڑ، پہاڑ بَنہِ ہَن تِہِنٛدِ خٲطرٕ سۄن، میٚژ تُلہِ ہَن، تَتھ کیٛاہ بَنہِ ہا؟ سردارَس پَتہٕ پَتہٕ پَکہِ ہا سۄن تہٕ رۄپھ، مےٚ کَر حظ استعمال یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر تِمو دوٚپ، یا رب، بل افقر الناس، لُکو منٛز تھٲیزِ مےٚ ساروی کھۄتہٕ فقیٖر، ساروی کھۄتہٕ غریٖب۔ کیٛازِ؟ تِم ٲسۍ عقلہِ کُل پیغمبر۔ عقلہِ کُل پیغمبر کیٛاہ مُراد چھُ؟ تِمن ٲس نا نظر اللہ تعالیٰ ہن دِژمٕژ، بصیرت تہِ تہٕ بصارت تہِ۔ اگرے گنایی صٲبٕے دَپان، ہتہٕ حظ کیٛاہ چھُ کران؟ یِم حظ چھِ سورُے وَنان فرٛاڈٕے یوت۔ گنایی صٲب گٔے کٔشیٖرِ منٛز نمبر 1 کرٛیک۔ ہُم دَپان أسۍ چھِ تھٔز ذات، ہُم دَپان أسۍ چھِ تھٔز ذات، یِم دَپان أسۍ چھِ تٲنٛزان۔ یہِ گوٚو نا مطلب دٮ۪مٲغی اکھ سُہ پریشٲنی پٲدٕ۔ یِمن دَپان، ہے، تَلہٕ سا تُہۍ ؤسِو منٛز مٲدان، أسۍ وٕچھو أتی تۄہہِ منٛز کُس چھُ تھَزِ ذات وول، ڈٔکۍ جل کُس چھُ۔ ییٚلہِ دوٚپ ثاقب صٲب، ثاقب صٲب، ژٕ وَس گۄڈٕنٮ۪تھ، ژٕ چھُکھ مطلب کورِ ہِنٛدِ طرفہٕ وٕنکیٚس، گوٚبرِ مولٕے وَنوس، گوٚبرِ بوے۔ اَتہِ کیٛاہ چھُ؟ ثاقب صٲب برا، ولدِ بشیٖر صٲب برا، مثال، ولدِ علی محمد صٲب برا، پانٛژھ شےٚ برونٛہہ کُن برا گٔژھِتھ ولدِ شمبھوٗ ناتھ برا، ولدِ رادھے کرشن برا، ولدِ پریم چوپڑا برا، بیٚیہِ کُس آسہِ؟ ییٚلہِ 10، 15 برا، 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 تہٕ حضرت آدم علیہ الصلوۃ والسلام برا۔ چھُنہٕ حض؟ ہے، ییٚلہِ بابا صٲبن بوٗز، دوٚپُن، ہے تو یارٕ، اَسے سۄنٛدراو آدم صٲبُن نیٚچوٗ، نبی سُنٛد نیٚچوٗ، ہتا أسے دَپان، یِم چھِ پیٚٹھۍ وٲنی کَتہِ تانۍ آمٕتۍ۔ تہٕ بابا صٲبن تہِ دِژ کوٹس دٔستی تھپھ، دوٚپُن، ہے، بہٕ تہِ وٕچھِ ہا یہِ محفظ خانس منٛز پٹوٲرۍ صٲب وٕچھان بہٕ، أسۍ کَتہِ آمٕتۍ یور۔ ییٚلہِ بابا صٲبن وٕچھ تنویٖر صٲب، بابا ولدِ غلام محمد صٲب، فار ایگزامپل، بابا ولدِ شمبھوٗ ناتھ، پانٛژھ شےٚ گٔژھِتھ نا، بابا ولدِ مودی ناتھ، بابا ولدِ کیٛاہ تام، پانٛژھ شےٚ بابا ولدِ حضرت آدم علیہ السلام بابا، بیٚیہِ کُس اوس؟ سٲنۍ برٛونٛہِم کرٛم چھِنہ یِہوٚے برٛہمنٕے برٛونٛہہ کُنَتھ۔ دوٚپُن، تہٕ یارٕ، یہِ تہِ تی، یہِ تہِ تی۔ حضرتن ییٚلہِ گنایی صٲبُن دوٚپُن، نہ حض، بہٕ تہِ گژھٕ وۄنۍ، کیٛازِ یِم درٛایہِ تھٔدۍ دۄنوَے، اَتہِ چھُس بٕے یوت پَرٕ۔ ییٚلہِ گنایی صٲبن تہِ وٕچھ اَسہِ عمر مجیٖد بابا ولدِ عبدالمجیٖد بابا ولدِ عبدالکریٖم بابا ولدِ 10، یہِ نہ یہِ گنایی، ولدِ پانٛژھ شےٚ گنایی، یِمن تہِ چھِ یِمے شمبھوٗ ناتھ، یِم دَپان، اَسہِ ووٚنکھُے نہٕ تہٕ أسۍ ما چھِ شاید پیٚٹھی پیٚٹھی آمٕتۍ۔ یِم تہِ تہٕ اَتہِ اینڈس کٕمن نِش رُکے یِم تہِ؟ حضرت آدم صٲب گنایی۔ اَسہِ منٛز کانٛہہ ایمان والیو ڈار چھا؟ یہِ چھُنہٕ بوزنٕچ کَتھ کینٛہہ، یہِ چھُ دِماغ، دِلَس تہٕ دٮ۪ماغَس دٲخٕل کرنہٕ خٲطرٕ۔ اَسہِ منٛز کانٛہہ مٔلِک چھا، ڈار چھا، وگے چھا، وٲنۍ چھا، شاہ چھا، گنایی چھا، کووُس چھا، قریشی چھا، عربی چھا، ہاشمی چھا، what ever کیٛاہ چھا؟ ایشیا کانٹیننٹس سۭتۍ چھا، یورپ کانٹیننٹس سۭتۍ چھا، ساؤتھ امریکہ، نارتھ امریکہس منٛز چھا، یا ییٚتہِ آسٹریلیاہُک چھا، انٹارکٹکاہس منٛز چھُنہٕ مۄہنیو ٲسۍتن تتیُک تہِ، ییٚتیُک یہِ تتیُک چھُ۔ ذات بُترات کہِ لحاظہٕ چھُنہٕ یہِ ؤسِتھ تہٕ کھٔسِتھ۔ ییٚتہِ اوس حضرت سید المرسلین نبی صلی اللہ علیہ وسلم، سُہ اوس ہاشمی، اوس نہ حض؟ قریش کُلہِ کہِ ہاشمی لنجہِ ہُنٛد کٲشِر پٲٹھۍ۔ یِم لڑکہٕ، مطلب، باپتھر آسہِ، تی آسہِ نا پِتٕر تہِ۔ ابو لہب تہِ کیٛاہ اوس؟ سُہ تہِ اوس نہ حض ہاشمی؟ ادٕ بٔڑ بلایا تٔمِس ابو لہبس۔ ہاشمی خاندانُک سُہ تہِ، ہاشمی خاندانُک تہِ سردار، مگر رسول پاک صلی اللہ علیہ وسلم عزت چھِنہٕ ہاشمی آسنہٕ کہِ وجہ، تِہنٛز عزت چھِ رحمت للعالمین تہٕ رسول اللہ صلی اللہ علیہ وسلم کہِ آسنہٕ وجہ۔ ییٚتہِ اوس ابو جہل، عتبہ، شیبہ، ربیعہ، کتہِ ٲسۍ بسان؟ خانہ کعبہ کِس کٲشِر پٲٹھۍ آنٛگنَس منٛز۔ لۄکچارَس ییٚلہِ تِم ٲسۍ نا لٔٹھکِچ پٲکِچ گِنٛدان، کُلہٕ گوٚو گرم، آیِس پایِس، تہِ چھُو تۄہہِ گِنٛدمُت زانٛہہ؟ چھُنہ کٲشِر پٲٹھۍ؟ وۄنۍ آسن نا تِم تہِ پننہِ حساب کینٛہہ نتہٕ کینٛہہ یُتھُے قٕصہ گِنٛدان۔ تِم ییٚلہِ پتہٕ گِنٛدان ٲسۍ، پتہٕ ٲسۍ تھکان، پتہٕ کتہِ ٲسۍ تھکھ کڑان؟ خانہ کعبہ کِس شہجارس منٛز، بیٚیہِ کتہِ ٲسۍ کڑان؟ یہِ چھِ عظمت واجنہِ جایہِ۔ اچھا، نیٖتون بلال ابن رباح، ایتھوپیا، یتھ أسۍ پریزنٹلی چھِ ونان افریقہ کانٹیننٹس اندر، ادیس ابابا کیپٹل، اور پریویسلی ٲسۍ یتھ ونان حبشہ، حبشہ۔ تتہِ کُے کرٛہنہِ ژمہِ ہُنٛد نسل در نسل غلام، یِہوٚے چھُ ایمان انان با حضرت رسول اللہ صلی اللہ علیہ وسلم۔ ابو جہل چھُ مکُک پنُن رئیس اوٚنمُت، چھُنہٕ حض؟ ایمان اوٚن نا؟ ادٕ هل وجدتم ما وعد ربكم، لوٚبوا سا خباثتا ییٚمیُک تۄہہِ وعدٕ اللہ تعالیٰ ہن کوٚرمُت اوسوٕ؟ ایندھن بنایکھ اللہ تعالیٰ جہنمُک، جہنم کہِ نارُک ایندھن بنہِ کُس؟ ابو جہل، عتبہ، شیبہ، ربیعہ۔ ادٕ چھِ مکی، ادٕ چھِ ہاشمی، قریشی۔ اور بلال ابن رباح خواب وُچھ سردارو۔ صُبحن ووٚنُکھ خوابس اندر، دوٚپُس، ہے بلال صٲب، گوٚبرا، یارا، مےٚ ہسا وُچھ خواب۔ دوٚپُن، کیٛاہ حض وُچھوٕ یا رسول اللہ؟ مےٚ ہسا وُچھ خوابس اندر بہٕ جنتس اژان، خوابس منٛز نا۔ اور مےٚ سۭتۍ کٔمۍ سٕنٛدۍ تام پاین ہٕنٛز ٹھک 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 ٹھک۔ اور صُبحن ییٚلہِ، اور مےٚ ہسا ووٚن، یُس مےٚ سۭتۍ گرٛاکھ اوس، مےٚ دوٚپ تٔمِس، ہے، یہِ کٔمۍ سٕنٛدۍ پاین ہٕنٛز آواز چھِ، قدمن ہٕنٛز آواز؟ دوٚپُن، یہِ حض چھِ بلال ابن رباح سٕنٛدٮ۪ن پاین ہٕنٛز آواز، یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ صُبحن پتہٕ بلال صٲبَس ووٚن، بلال صٲب، یِتھ پٲٹھۍ وُچھ مےٚ، بلال صٲبن ووٚد وَدِ ہنا۔ دوٚپُن، بہٕ حض چھُس پیوٚمُت تہٕ ژھیوٚنمُت، بہٕ کُس حض چھُسٕے؟ فرمٲیِس، رۄبَس نِش چھُے سٮ۪ٹھاہ عزت تہٕ وقار۔ یعنی ذات بُترات، سُہ چھُنہٕ وُچھان قیلس تہٕ قالس۔ حضرت شیخ العالم نور الدین رضی اللہ عنہ و رحمہ اللہ رحمة واسعة۔ شیخ العالم، ماشاء اللہ، یُس کٔشیٖرِ ہُنٛد اکھ سۄنہٕ سُنٛد، سُہ اوس سُہ تارُک اکھ، اوس تارُک اکھ سانہِ خٲطرٕ۔ ییٚمۍ ووٚن، سُہ چھُنہٕ وُچھان قیلس تہٕ رحمہ اللہ، سُہ چھُ وُچھان دِل کٮ۪ن حالن کُن۔ اسہِ منٛز ذات بُترا گامُک، بازرُک، شہرُک، راجدھٲنی ٲسۍتن، یہِ چھُنہٕ اللہ تعالیٰ ہس نِش تقاضہٕ۔ یا ایھا الناس، اے لوٗکو، انا خلقناکم من ذکر و انثی، اسہِ بنٲوِو تُہۍ أکسٕے مذکرس تہٕ أکسٕے مؤنث، یعنی آدمس تہٕ حواس نِش، وجعلناکم شعوبا و قبائل، اور امہِ پتہٕ بنٲوۍ تُہۍ مختلف شعبن اندر۔ اور یِم أسۍ نان عرب چھِنہ، وی پیپل، اسہِ چھِ شعبہٕ آسان، یِم گٔے، مطلب، جسٹ لائک وٕنکیٚس چھِ اسہِ برا، گنے، بابا، وٲنۍ، شاہ، لائک these things, یِمن چھِ أسۍ ونان قبائل، یعنی یہِ شعبہٕ۔ اور و قبائل، یِم عربن چھِنہ ٹرائبز آسان، یِم گٔے قحطان، یِم گٔے غامدی، یِم گٔے یہِ ہسا یہِ جعرانیٖن، یِم گٔے الی آخرہ۔ یِم تِمن چھِ آسان کرٛاوٕنۍ، تِمن چھِ أسۍ وَنان قبائل۔ رۄب دوٚپ، یہِ کَمہِ موٗجوٗب تھٲے مےٚ؟ لِتَعارَفُوا، تاکہِ تُہٕنٛز آیڈینٹیفکیشن گژھِ، تُہۍ یِیِو زاننہٕ، کرٛام کَتہِ چھِ، اچھا، پھلٲنۍ جایہِ۔ إِنَّ أَكْرَمَكُمْ عِندَ اللَّهِ أَتْقَاكُمْ۔ تۄہہِ منٛز چھُ the respected one, the esteemed one، ڈیٚکجل کٲشِر پٲٹھۍ، بوٚڑ زٲژ وول، یُس عِندَ اللَّهِ أَتْقَاكُمْ، یُس رۄب سٕنٛدِ دربارس منٛز کیٛاہ آسہِ؟ مُتقی آسہِ۔ سُہ ٲسۍ تن پہاڑ کِس چھۄمبس پٮ۪ٹھ تیٖر رچھن وول کانٛہہ شخص۔ اگرے مُتقی نمبر اکھ چھُنا دُنیاہس منٛز، فار ایگزامپل، سُہ چھُ وٕنکیٚس ساروی کھۄتہٕ ٹوٹھ اللہ تعالیٰ سٕنٛدِ دربارس منٛز۔ مٔنٛزِم یور آو، آو نہ حظ؟ ہتا ثاقب صٲب، پھلٲنۍ جایہِ چھُ گوٚبُر، پھلٲنۍ جایہِ چھُ گوٚبُر، یہِ کرہاو تُہنٛزن ہمشیرن دۄن ہُنٛد رِشتہٕ کرہاو پھلٲنۍ جایہِ۔ یِمن تہِ گوٚو بابا صٲبن، ہتہٕ حظ پھلٲنۍ جایہِ چھِ یِتھ پٲٹھۍ گوٚبُر، تٔمِس تُہُنٛد رِشتہٕ کرہاو تَتہِ ہُہ۔ اَمہِ پتہٕ ووٚن ثاقب صٲبن تہِ، یورٕ ووٚن بابا صٲبنیو تہِ، یورٕ ووٚن گنایی صٲبنیو تہِ، ہتہٕ حظ ہفتہٕ کھنٛڈ دِیِو، تھوڑا کرو پانہٕ ؤنۍ، مطلب، اشور مشور، انویسٹیگیشن، لائک these things. اَمہِ پتہٕ چھُ بیٚیہِ کران مٔنٛزِم یور صٲب فون، ہتہٕ حظ بابا صٲب، مےٚ وَنیٛاو کیٛاہ تام اوترٕ، ہتہٕ حظ برا صٲب، مےٚ وَنیٛاو، ہتہٕ حظ گنایی صٲب کیٛاہ تام، ہتہٕ حظ یَتھ اوس تھوڑا اوترٕ پٮ۪ٹھ تھوڑا تاپھ زیادٕ پہم، اورٕ یورٕ پیوٚو نہٕ نیرُن کِہیٖنۍ تہٕ انشاءاللہ بیٚیہِ تہِ زٕ پانٛژھ شےٚ دۄہ انشاءاللہ رۄب کرِ۔ اَمہِ پتہٕ چھُ یہِ مٔنٛزِم یور ہاوان رۄبہٕ سُنٛد قسم، دَپان چھُ، ہتہٕ حظ برا صٲب، چانہِ کنہِ چھُم اللہ تعالیٰ، اگرے بہٕ اَپُز وَنَے، یہِ حظ چھُ بڑٕ شریٖف، دیٖندار، نٮ۪مازٮ۪س پانٛژھ وقت، توحیٖد وول گوٚبُر، تَلہٕ حظ کر ژٕ بسم اللہ کٔرِتھ۔ یعنی ییٚلہِ قسم چھُنا مٔنٛزِم یور ہاوان، دوٚپُن، برا صٲبس، چانہِ کنہِ چھُم کُس؟ رۄب۔ برا صٲبن، ثاقب صٲبن دوٚپ، دوٚپُن، تو یارٕ، ییٚلہِ میانہِ کنہِ آسہِ رۄب، مٔنٛزِم یور سٕنٛدِ کنہِ کُس روٗد تیٚلہِ؟ مۄکلیو تیٚلہِ۔ گوٚو، أمۍ یُس قسم ہوو، اَمہِ قسمہٕ سۭتۍ چھُ باسان نہ کیٛاہ تام چھِ دٔلیٖل۔ اور ییٚلہِ أمۍ بوٗز نا قسم، دوٚپُن، ہتہٕ حظ، انشاءاللہ، ژٕ وَنان، یہِ چھُ 99% گوٚمُت۔ بس، یہِ تٔمۍ کر ییٚلہِ أمۍ یہِ قسم ہوو۔ اور وۄنۍ حظ چھُ انشاءاللہ پرسنٹ اکھ تھوڑا، اتھ چھُ وۄنۍ تھوڑا فارمیلٹی موٗجوٗب، پلیز تہٕ ہُہ یہِ۔ یعنی ییٚلہِ قسم چھُنہ کُنہِ مسلہٕ منٛز ہاونہٕ یِوان، رۄب سُنٛد ناو یِوان منٛزٕ اننہٕ، اَمہِ سۭتۍ کیٛاہ چھُ مسلہٕ حل گژھان؟ چھُنہٕ حظ رۄب دَپان کہِ اَمیُک اَتھ کٔرۍزیو، اَتھ کھوٗژزیو، یہِ رۄب سُنٛد ناو بدنام کٔرِو، یہِ اَکہِ کَتھ آسہِ اَکھ تہٕ پَگاہ مسلہٕ بیٛاکھ۔ اور والارحام، بیٚیہِ کھوٗژزیو رِشتہٕ دٲری۔ مہراز صٲب تھاوَن دِتُن پانٕے کَتھٕ، تہٕ ییٚتٮ۪ن چھُ اَسہِ وکالت کہِ لحاظہٕ، یِم تہِ تھاوَن دُطرفانہٕ زوٚن۔ رِشتہٕ دٲری کھوژنُک مُراد کیٛاہ چھُ آسان؟ کٔشیٖرِ منٛز چھُ، أسۍ چھِ گۄڈٕ اَکی جنٛدٕکۍ سٲری پایوَنٛد، چھِنہٕ حظ؟ کٔشیٖرِ منٛز چھُ وٕچھنہٕ یِوان، ییٚلہِ خانٛدر چھُنہ أسۍ پنٛنٮ۪ن کورٮ۪ن کران، ییٚلہِ أسۍ کورٮ۪ن پنٛنٮ۪ن خانٛدر چھِ کران، اَمہِ پتہٕ چھُ مہراز وَنان پنٛنہِ مہرِنہِ، دَپان چھِس، "ہے بوز سا، ہے، وۄنۍ تہِ کوٚرے ژےٚ شوٹھَس سۭتۍ خانٛدر، مالیُن پالیُن گٔے وۄنۍ کَرٕنۍ رِستہٕ پٮ۪ٹھَے کِنہٕ چھُٹی؟ نہ، رِستہٕ پٮ۪ٹھَے کوٚت، 1 بجہِ پَتہٕ چھُٹی، وۄنۍ چھُے ژےٚ مالیُن پالیُن گژھُن۔" یہِ چھُ کُس وَنان؟ مہراز چھُ کٔشیٖرِ منٛز وَنان مہرِنہِ خانٛدر کٔرِتھ، دَپان چھِ، "ہے بوز سا، ہے مالیُن پالیُن چھُنہٕ ژےٚ وۄنۍ گژھُن، یَتھ گٔے بٔنٛدِش، خانٛدر کوٚر، پَتہٕ چھُنہٕ کورِ مالیُن گژھُن۔" اسلام دَپان، مہراز صٲب، یوٗت لوٗٹھ چھُنہٕ۔ ییٚمۍ مٲلۍ، ییٚمۍ ماجہِ پَنُن یہِ کرٛیٚہنہٕ مازُک کھوٗنٛٹ، پَنٕنۍ یہِ بۄکوٹ، 20 ؤرِین، 25 ؤرِین، 30 ؤرِین، what ever کیٛاہ آسہِ وٲنٛس، پٲج۔ اَمہِ پَتہٕ چھُ یکدم یہِ موج، یکدم یہِ مول، یکدم یہِ بوے پننِس زُوَس چاکھ دِوان اور پنٕنۍ بۄکوٹ لٔمِتھ نٮ۪بر کڑان، یہِ پنٕنۍ کوٗر، پنُن کرٛیٚہن مازٕچ نٮ۪صٕف چھل کڑان اور تمہِ پتہٕ تُلان تہٕ دپان، "تنویٖر صٲب، یہِ ہسا چھُے میون کرٛیٚہن مازٕچ چھل، یہِ ہسا چھے میٲنۍ بۄکوٹ، یہِ چھے مےٚ ؤلِتھ چھٔلِتھ ادب ہیٚچھنٲیِتھ تھٲومٕژ، رَٹ سا گوٚبرا، یہِ چھے چٲنۍ خانہٕ دارِنۍ۔" اور أمِس کٔرۍ زِ عزت و وقار۔ خاندار چھُس ٲسۍتھٕے، مگر گاہے لٲگۍزٮ۪س مول تہِ، گاہے لٲگۍزٮ۪س بوے تہِ، گاہے لٲگۍزٮ۪س بیٚنہِ تہِ، گاہے لٲگۍزٮ۪س وٮ۪س تہِ۔ عمر صٲب، یہِ ہسا چھِ رُخسانہ جی، یہِ ہسا چھِ میٲنۍ گوٚبُر، یہِ ہسا چھِ میون کرٛیٚہنہٕ مازُک کھوٗنٛٹ، اور یہِ ہسا چھِ عمر صٲب چٲنۍ امانت۔ یعنی ییٚمِس سۭتۍ نہٕ ٲدۍ تام دوٗر تہِ کانٛہہ رِشتہٕ اوس کِہیٖنۍ، أمِس چھُ پنٕنۍ کرٛیٚہنہٕ مازٕچ کھوٗنٛٹ کٔڑِتھ عطا کران، دَپان چھُس، "رَٹ سا، یہِ چھُے میون کرٛیٚہنہٕ ماز، یہِ چھُے میون، یہِ ہسا یہِ۔" عرب ٲسۍ وَنان، "اولادنا اکبادنا"، سٲنۍ اولاد چھِ سون جگر، لِور، کرٛیٚہن ماز ؤنۍ تو کٲشِر پٲٹھۍ۔ اور یِہوٚے کرٛیٚہن مازُک کھوٗنٛٹ چھُ اللہ تعالیٰ سٕنٛدِس دربارس منٛز یہِ مول تہٕ موج ژٹان پانس، کٔمِس دِوان؟ تٔمِس وۄپر لڑکس، ییٚمِس سۭتۍ نہٕ ٲدۍ تام دوٗر کانٛہہ تہِ تعلق اوس کِہیٖنۍ۔ اور اورٕ وَنہِ پتہٕ مہراز کانٛہہ أمِس مہرنہِ، "ہے، یہِ مول زانو نہ خانٛدر کٔرِتھ، یہِ کُس گوٚو مول، یہِ کۄس گٔے موج، خانٛدر کوٚر، پتہٕ چھُنہٕ مول موج۔" نہ، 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 یہِ چھُ تھاوُن خیال۔ بلکہِ کیٛاہ، ییٚمہِ ساتہٕ پگاہ چاہے اَسہِ توحیدہ گوٚبُر چھِ یا رُخسانہ گوٚبُر چھِ، پننٮ۪ن پننٮ۪ن گرن اندر کٔرنَکھ اللہ تعالیٰ آباد۔ بٕتھِس پٮ۪ٹھ باسے اما پھیرنٕکۍ ہی آثار۔ ہُہ چھُ اکھ عیٖدگاہَس منٛز، بیٛاکھ چھِ یہِ حظ ییٚتہِ حضرت بل، مطلب، چھِنہٕ حظ 10 کِلوٗمیٖٹر زیادٕ کھۄتہٕ زیادٕ دوٗر چھِنہٕ حظ؟ اوکے، زیادٕ دوٗر چھُنہٕ مےٚ، یِمے بسان، یِمے بسان، مگر اَمہِ پتہٕ ییٚمہِ ساتہٕ بٕتھِس پٮ۪ٹھ گٔے نا آثار پھیرنٕکۍ پٲدٕ، یورٕ گژھِ آسُن بابا صٲب، یورٕ گژھِ آسُن عمر صٲب، تیُتھ پننٮ۪ن خاندارنٮ۪ن یا یِہِنٛدۍ ابا جان یِم چھِ۔ گوٚبرا، ژےٚ ما چھُے غوثیہ کالنی ہُنٛد پھیران؟ ژےٚ ما چھُے برا صٲبُن گوٚبُر بٲے سُنٛد پھیران، اما جی ہُنٛد پھیران؟ سۄ کیٛاہ وَنہِ کوٗر سۭتۍ؟ اہن حظ، مےٚ حظ پھیران۔ وَن سا گوٚبرا، کٔژَن دۄہَن چھُے اِرادٕ ژےٚ گژھنَس خانیار؟ دَپان حظ، بہٕ گژھٕ ہا 5 دۄہَن۔ کورٮ۪ن کۭژاہ چھِ نظرِ آسان؟ 5 دۄہ گوٚو طوٗفان یِوان ژےٚ، ییٚلہِ نہٕ 5 دۄہَن رۄخصت یِن۔ مگر یورٕ گژھِ آسُن ابا جی ہورُک تہِ تہٕ یورُک تہِ ابا جی یا یورُک تہِ مطلب اما جی تِژھ۔ نہ سا گوٚبرا، 5 دۄہ گوٚو غلط، ژےٚ گوٚوُے سانہِ طرفہٕ 8 دۄہَن اِجازت۔ ژےٚ بوے چھی، موج چھی، ژےٚ پِتٕر چھی، ماس چھی، پۄپھ چھی، گژھ تِمن سۭتۍ چھاو پنُن پھیرُن، گِنٛد رِنٛد تِمن سۭتۍ، کانٛہہ حرج چھُنہٕ۔ یعنی وسعتِ قلبی ہو بابا صٲبن، ہو نا؟ اور ییٚلہِ کوٗر کوٚت واتہِ؟ ییٚلہِ کوٗر مالِنۍ واتہِ، توحیدہ گوٚبُر وٲژ مالِنۍ، اَتہِ پرٛژھِ پَنُن ثاقب صٲب، پَنٕنۍ اما جی، وَن سا گوٚبریا، بابا صٲبَن کۭتِس کالَس اِجازت؟ رُخسانہ گوٚبُر وٲژ پَنُن مالِنۍ، اَتہِ پرٛژھِ پَنُن گوٚبُر، وَن سا عمر صٲبَن کۭتِس کالَس دیُتُے گوٚبریا اِجازت؟ سۄ کیٛاہ ووٚن؟ 8 دۄہَن حظ دوٚپ تِمو، یہِ ہسا یہِ، یورٕ گژھِ آسُن بوے تیُتھ، موج تِژھ، گوٚبرا 8 دۄہ گوٚو غلط، 7:30 دۄہہِ بعد کٔرۍزِ رۄخصت گژھنٕچ کوٗشِش۔ نتہٕ چھُ، یہِ وَنو تۄہہِ بہٕ کٔشیٖرِ ہِنٛز، مطلب نا، مٮ۪نٹیلِٹی۔ أسۍ چھِنہ سٲری کٔشیٖرِ ہِنٛدۍ۔ کٔشیٖرِ منٛز چھُ وٕچھُن، ییٚلہِ 5 دۄہَن چھِنہ کورِ رۄخصت آسان مالنہِ خٲطرٕ۔ پَتہٕ چھِ أمِس بعضے مالِنۍ پَنٕنۍ وَنان، دَپان چھِ، "ہے بوز سا، آز چھُ وۄنۍ ژےٚ پوٗنٛژِم دۄہ، ییٚلہِ وۄنۍ ژٕ کالہٕ کالَے نیرَکھ، کَرَکھ بیکلٲزی۔" تِم تہِ دَپن، "وٕچھ، یِمَن ژھۄٹہٕ پٮ۪ٹھ کٮ۪ن کھرٮ۪ن ما درٛاو شیٚمہِ دۄہ کورِ سُنٛد بَتَے تہٕ کالَے سوزُکھ۔" یہِ چھِ کٔشیٖرِ ہِنٛز مٮ۪نٹیلِٹی وۄنۍ۔ اے پاگل سونٛچ چھِ اَسہِ۔ اچھا، کُنہِ ساتہٕ چھُنہ یورٕ خانٛدار کران فون، یا ہیٚہر باب صٲب کران فون، یا اما جی کران فون، "السلام علیکم، تہٕ حظ برا صٲب، وۄنۍ حظ سوٗزیون یہِ گوٚبُر سٲنۍ سُلی پہم تھٲیزیو تیار، تہٕ پتہٕ چھُ آسان تھوڑا بہت کٲم کار تہِ، تہٕ سُلی پہم یہِ ہسا یہِ، انشاءاللہ، یہِ سکھرِ وۄنۍ آز۔" تہٕ یورٕ چھِ پتہٕ، "اہن حظ، وَلہٕ حظ، وَلہٕ حظ، کینٛہہ نہ حظ پرواے، تہٕ السلام علیکم، بِہِو رۄبَس حوالہٕ۔" بہٕ چھُس وۄنۍ مثال کران بیان۔ پتہٕ چھِ کران پانہٕ ؤنۍ اَسہِ آسان کتھٕ، کۭتیاہ چھِ یِم سیٚدۍ؟ مِس کالہِ پٮ۪ٹھ گژھِ کانٛہہ سٲنۍ کوٗر، یِمن پزِ ہا نا دۄن نفرن یورٕ یُن کٲشِر پٲٹھۍ رۄخصت ہٮ۪نہٕ خٲطرٕ۔ یعنی عجیٖب و غریٖب معاملات چھِ گژھان پٲدٕ، چھِنہٕ حظ گژھان؟ نہ، نہ، یہِ سونٛچ گژھِ نہٕ آسُن، بلکہِ اِنسانس گژھِ آسٕنۍ دُطرفانہٕ عہد و پیمانٕچ کتھ۔ اور رۄب دپان، "ان اللہ کان علیکم رقیبا"، اور یہِ تہِ چھُ تھاوُن یاد، "تساءلون بہ والارحام"، رشتہٕ دٲری منٛز چھُ تھاوُن خیال یاد۔ کورٮ۪ن چھُ، چوٗنٛکہِ گوٚبرِ چھِنہٕ أسۍ ییٚتٮ۪ن بوزان کِہیٖنۍ، تِمن تام تہِ واتہِ کتھن۔ کورٮ۪ن یعنی مستوٗراتن، یِم خاندارنہِ، یِمن پننٮ۪ن پننٮ۪ن خاندارن ہٕنٛز بنن واجہِ چھِ، فرموو سردارو، اگرے اجازت آسہِ ہا اللہ تعالیٰ ہس ورٲے بدل کٲنٛسہِ سجدٕ کرنس، مستوٗراتن ونہٕ ہا بہٕ پننٮ۪ن پننٮ۪ن خاندارن کٔرۍزیو سجدٕ۔ یِہُنٛد وقار چھُ۔ اور فرموو سردارو، اگرے خاندارس زخم آو، پتہٕ گوٚو پاکھ تتھ، پتہٕ چھس خاندارِنۍ کاٹنہٕ سۭتۍ، اتھٕ سۭتۍ نہٕ وتھراوان کینٛہہ، گلوز لٲگِتھ نہٕ کینٛہہ، پتہٕ وتھرایس خاندارِنۍ وٕٹھو سۭتۍ، ٲسہٕ سۭتۍ کڑٮ۪س پاکھ نٮ۪بر۔ زیادٕ کوٚرنس نہٕ تیوٗتاہ کینٛہہ، وۄنۍ کیٛاہ کوٚرُس، خاندارٕے چھُس۔ یعنی یہِ وقار چھُ خاندارس تھوٚومُت اللہ تعالیٰ ہن بذریعہ خاندارِنۍ گژھِ أمِس عزت وقار گژھُن۔ کُنہِ ساتہٕ آسہِ لوٚت گوٚب، صحت چھُنہٕ ٹھیٖک کِہیٖنۍ، رۄپیہِ 10 چھَنہٕ چندس کِہیٖنۍ، کینٛہہ مانٛگ چھِ، یہِ حظ چھِ 5000 مانٛگ، دَپان 5000 چھِنہٕ کینٛہہ، آز چھِ مےٚ 4500 چندس۔ ہے کیٛاہ، مےٚ وٕچھ بوٚمبرِ پریشٲنی، یِم کتھٕ چھِنہٕ کرنہِ۔ گوٚبریو سانیو، کوریو سانیو، پنُن خاندار سُنٛد خوشی تہِ چھِ پانس قبوٗل کرٕنۍ، کُنہِ ساتہٕ آسہِ اتھٕ تنگ، سُہ تہِ چھُ پانس قبوٗل کرُن۔ اور لڑکہٕ سُنٛد مول، لڑکہٕ سٕنٛز موج، تِم چھِ ریسپیکٹیبل پرسنلٹیز آسان، تِمن ہٕنٛدِ وقار، تِمن ہُنٛد عزت عطا کرُن۔ اور اللہ تعالیٰ کرن بیان، "ان اللہ کان علیکم رقیبا"، رۄب چھُ تۄہہِ پٮ۪ٹھ سپرویژن کٔرِتھ۔ لاسٹٕچ آیت، تَمہِ پتہٕ چھُ رِزلٹ، أسۍ گٔے چھُٹی انشاءاللہ المستعان۔ یا ایھا الذین آمنوا، اے ایمان انن والیو، بیٚیہِ چھُ اللہ تعالیٰ اَسی کُن آرڈر کران، ایمان والٮ۪ن کُن، اتقوا اللہ، تقویٰ کٔرِو اختیار۔ گۄڈٕنِکِس آیتَس منٛز بوٗز اَسہِ تقویٰ، دوٚیمِس منٛز بوٗز اَسہِ ٹویِس، گوٚو ترٛیٚیہِ لَٹہِ، ترٛیٚیمِس آیتَس منٛز اَسہِ بیٚیہِ، گوٚو ژورِ لَٹہِ چھُ اللہ تعالیٰ سمن کران اَسہِ کَمِچ؟ تقویٰ، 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 لا الہ الا اللہ۔ ایمان انن والیو، تقویٰ کٔرِو اختیار۔ وقولوا قولا سدیدا۔ کتھ ییٚلہِ کٔرِو، سۄ کیٛاہ کٔرۍزیو؟ سٹریٹ فارورڈ، سیٚز کتھ۔ What does it mean? پرٛٮ۪تھ کانٛہہ پٔز کتھ چھِ آسان پوٚز کتھٕے، مگر سیٚز آسہِ نہٕ۔ مگر پرٛٮ۪تھ کانٛہہ سیٚز کتھ چھِ آسان it self سیٚز تہِ تہٕ پٔز تہِ۔ فار ایگزامپل، ژھوٚٹ مثال دِمہٕ اَڑٮ۪ن سمجھاونہٕ خٲطرٕ۔ رسول اللہ صلی اللہ علیہ وسلم گٔے مٲدانِ بدر۔ کوٚت گٔے؟ بدر گٔے نا مٲدان۔ ییٚلہِ تِم بدر وٲتۍ، تَتہِ سمکھیو بُزرگا اکھ، بُڈٕ اکھ نا بدرُک حظ۔ رسول، یہِ ما زانہِ یِم چھِ پیغمبر صٲب، یہِ چھُ ابوبکر صٲب، ابوبکر صٲب تہٕ رسول صٲب درٛاے یُکُن، أسۍ دِمو تھوڑا سام ہٮ۪مو حالاتن۔ اما رسول اللہ صلی اللہ علیہ وسلمو فرمو أمِس بُزرگس، دوٚپُس، ہے، أمۍ بُزرگن ووٚن، دوٚپُن، "من أين أنت؟" ژٕ کتہِ پٮ۪ٹھ حظ چھُکھ؟ وۄنۍ کیٛاہ چھُ نبی پاکس وَنُن؟ بہٕ کتہِ پٮ۪ٹھٕ آوُس؟ تِم کتہِ پٮ۪ٹھ آیے؟ مدینہ پٮ۪ٹھ۔ رسول اللہ صلی اللہ علیہ وسلم فرموس، گۄڈٕ دِ ژٕ میانہِ کتھِ جواب، تمہِ پتہٕ دِمہٕ بہٕ چانہِ کتھِ جواب۔ اورٕ بوٗزِو تُہۍ۔ دوٚپُس، ؤنِو حظ۔ دوٚپنس، اگرے یثرب پٮ۪ٹھ، چوٗنٛکہِ أمِس اوس نہٕ بُزرگس پتہ کینٛہہ، وۄنۍ چھُ تتھ ناو مدینہ، اگرے یثرب پٮ۪ٹھ، یعنی مدینہ پٮ۪ٹھ اِنسانَس آسہِ بدر یُن، یَتھ علاقَس منٛز یُن۔ وَن سا، فلٲنی دۄہ آسہِ درٛامُت، سُہ کر واتہِ بدر؟ دوٚپُن، ٹھٔہر حظ، بہٕ وَنے ژےٚ۔ دوٚپُن، میٛانہِ حِساب گژھِ سُہ تازٕ تازٕ یوت آسُن ووتمُت۔ میٛانہِ حِساب گژھِ آسُن سُہ۔ رسول اللہ صلی اللہ علیہ وسلم دوٚپ، ہے یارٕ، ییٚمِس چھُ تجربہٕ زبردست، کیٛازِ أسی درٛاے اَمہِ دۄہ کَتہِ؟ جاوید صٲب، بدرٕ اَنٛدر، یہِ مدیٖنہٕ منٛزٕ، تہٕ أسۍ وٲتۍ تازٕ تازَے یوت۔ اچھا، وۄنۍ کیٛاہ اوس اصلی رسس منٛز زانُن؟ مکہ پٮ۪ٹھ یُس قریشن ہُنٛد قٲفلہٕ درٛاو اَسہِ خلاف، چوٗنٛکہِ مدیٖنہ پٮ۪ٹھ چھُ بدر نِیَر اباؤٹ 180 پلس کِلومیٖٹرس، اور مکہ پٮ۪ٹھ چھُ بدر تھوڑا زیادٕ پہم، تقریباً 280 نِیَر اباؤٹ یِوان حظ۔ گوٚو زیادٕ ٹایم کَتہِ پٮ۪ٹھ لَگہِ مکہ ٹُو بدر؟ دوٚپُس، اچھا، اگرے بدر، یہِ نہ، یہِ مکہ پٮ۪ٹھ نیرِ قٲفلہٕ، بدر آسہِ تِمن واتُن، وَن سا تِم کر واتن؟ أمۍ بُزرگن دوٚپ، میٛانہِ حِساب حظ گژھِ نہٕ تہٕ مثال پگاہ آفتاب لوسُن یوت واتُن، پگاہ ظہر پتہٕ ہیوٗ واتُن۔ رسول اللہ صلی اللہ علیہ وسلمو زون نا پنٕنۍ پلاننگ، مورچہِ کِتھ پٲٹھۍ چھِ أسۍ سنبھالُن، پلاننگ کِتھ پٲٹھۍ کرو، ٹایم چھُنہ یِمن وۄنۍ۔ وۄنۍ کیٛاہ چھُ حسبِ وعدٕ رسول صلی اللہ علیہ وسلم وَنان، أسۍ کِتھ پٲٹھۍ آیہِ؟ یہِ کَتہِ پٮ۪ٹھ گوٚژھ وَنُن تُہنٛدِ میٛانہِ حِساب؟ مدیٖنہٕ پٮ۪ٹھ؟ دوٚپنَس، ہے، بہٕ اوسَے بایا، انا من الماء۔ دوٚپنَس، بہٕ چھُس آمُت آبہٕ پٮ۪ٹھ۔ ہُہ چھُ وَنان، کیٛاہ عراق پٮ۪ٹھ، عراق کیٛاہ آبہٕ پٮ۪ٹھ چھُکھ آمُت، کَتہِ پٮ۪ٹھ آمُت چھُکھ؟ یعنی یہِ دَپان، یہِ کیٛاہ جواب دِوان؟ رسول اللہ صلی اللہ علیہ وسلمو دیُت جواب پوٚز، مگر سیوٚد دِتُکھ نہٕ۔ نبی پاکو چھُنہٕ اَپُز زٕہٕنۍ تہِ ووٚنمُت، نیور ایور زٕہٕنۍ نہٕ۔ مگر اَتٮ۪ن تہِ ووٚنُکھ جواب پوٚز، مگر سیوٚد ووٚنُکھ نہٕ۔ کیٛازِ؟ الحرب خدعہ، جنگ کیٛاہ چھِ؟ چالاک۔ تہِ کیٛاہ وَنان، وٕچھ آبہٕ پٮ۪ٹھ یُس اِنسان سُنٛد اوریجن چھُنہ، یا یہِ، اولم یر الذین کفروا ان السماوات والارض کانتا رتقا۔ کیٛاہ یِمو کفارو وٕچھ نہ، یہِ چھُ سورہ انبیاء، کیٛاہ یِمو کفارو وٕچھ نہ کہِ یہِ زٔمیٖن و آسمان اوس اَکہِ وقتہٕ رتقا، یعنی یِکوَٹَے، ففتقناہما، تَمہِ پَتہٕ کوٚر اَسہِ بلاسٹ، یہِ پھاٹروو اَسہِ، بِگ بینگس تھیوری تہِ چھِ۔ وجعلنا من الماء کل شیء حی، پرٛٮ۪تھ کانٛہہ لِوِنگ تھِنگ یُس چھےٚ نا، یہِ چھُ آمُت، اوریجن کیٛاہ چھُ اَمیُک؟ The water, آب۔ اور یُس سپرم چھُ آسان یا ایگ، اوم یَتھ أسۍ لیڈیزن ہٕنٛدۍ چھِ وَنان، کہِ سُہ کیٛاہ چھُ آسان؟ Liquid, that is called also water، یَتھ أسۍ وَنان چھِ الماء بالماء۔ سردارو فرموو، آبَس وٕچھتھٕے آب، یعنی ییٚمِس صُبحن باسہِ نا، مےٚ چھُ کیٛاہ تام چڑی لٲگِتھ اورٕ یورٕ آب ہیوٗ کیٛاہ تام درٛامُت، that means ییٚمِس پَزِ غسل کَرُن، أمِس چھُ احتلام گوٚمُت، تَتھ آو آبٕے ناو کرنہٕ منی سپرمس۔ اور وَننُک مُراد چھُ، رسول اللہ صلی اللہ علیہ وسلمو ووٚن پوٚز، مگر سیوٚد ووٚن کَتھ؟ نہ، جنگس منٛز چھِ یہِ حالت آسان، مگر ییٚلہِ کارٕبار آسہِ کرُن، نکاح آسہِ کرُن، ییٚتہِ گژھِ آسٕنۍ سٹریٹ فارورڈ کتھ۔ ییٚتہِ گژھِ آسٕنۍ، کٲشِر پٲٹھۍ بہٕ وَنہٕ تۄہہِ مثال، بہٕ چھُس بُڈٕ مۄہنیو اکھ، اما بہٕ چھُس یژھان کار کرُن، مےٚ سمکھیو لۄکُٹ جوان ہنا کانٛہہ، مےٚ دوٚپُس، ہے ثاقب صٲب، مےٚ سۭتۍ کرکھا کار؟ یا کٲنٛسہِ ووٚن مےٚ، دوٚپُن، اہن حظ۔ مےٚ دوٚپُس، ہے، أمۍ لوٚب نا، یہِ چھُ اَن پَڑھ نفر اکھ بُڈٕ، أمِس والہٕ بہٕ اَصٕل پٲٹھۍ۔ مےٚ دوٚپُس، ہے یارا، دوٚپُن، ہتا ژٕ وٕچھ بُڈٕ صٲبا، ژےٚ کٕم سبٕز باغ ہاوَے بہٕ، ژےٚ کیٛاہ رووُے؟ ژےٚ سبٕز باغ ہاوَے بہٕ۔ سبٕز باغ دِکھانا کیٛاہ گوٚو؟ سبز باغ دکھانا کیٛاہ حظ گوٚو جاسو؟ یہِ چھُنہ مطلب ایٖڈیمس چھِنہ أسۍ استعمال کران۔ سبز باغ دکھانا گوٚو، لفظی معنی چھُ سبز باغ۔ اَتہِ پیوٚو مےٚ یاد ہٲروَن، چشمہ شاہی، بیٚیہِ کیٛاہ، ویرناگ، کۄکرناگ۔ مےٚ اَن پَڑھن کیٛاہ سمجھ؟ ہے، یہِ مطلب گوٚو، یہِ چھُ وَنان گوٚبُر، ژےٚ ہاوٕ بہٕ باغٕے باغ، مطلب سبزارٕے سبزار، نفعٕے نفع۔ مگر یہِ کیٛاہ چھُ وۄنۍ یژھان وَنُن؟ ژےٚ دِمَے بہٕ اکھ نمبر دھوکہٕ۔ سبز باغ دکھانا گوٚو دھوکہ دینا۔ أمِس ییٚلہِ مےٚ ووٚن نا، مےٚ سۭتۍ کَرِکھا کار؟ دوٚپُن، اہن حظ، اِنشاء اللہ، ژٕ وٕچھ، ژےٚ کٕم سبز باغ ہاوے بہٕ، ژےٚ کیٛاہ گوٚوُے؟ ژےٚ کیٛاہ رووُے؟ بہٕ چھُس دَپان، ہتا لگیا بلاے، بہٕ اوسُس ژےٚ ہیوٗ نفرا ژھانٛڈان، یُس مےٚ سبز باغٕے ہاوان۔ اَمہِ پَتہٕ ییٚمہِ ساتہٕ مےٚ أمۍ اکھ نمبر دھوکہٕ دیُت، أمِس ییٚلہِ ووٚن نا باقیو، ہو، ژےٚ کوٚرُتھ أمِس بٕڈَس سۭتۍ وُٹہٕ کُرگی، دوٚپُن، لعنت اَپزارٮ۪ن، مےٚ چھُ أمِس گۄڈٕنِکی دۄہ ووٚنمُت، أمِس بٕڈَس آو نہٕ سمجھ تہٕ بہٕ کیٛاہ کَرٕ۔ لعنت اَپزارٮ۪ن، مےٚ ووٚن أمِس گۄڈٕنِکی دۄہ، بہٕ دِمَے ژےٚ دھوکہٕ، مگر أمِس آو نہٕ سمجھ، مگر شریعتن کیٛاہ ہیٚچھنوو؟ أمِس چھُس نا بہٕ چھُس اَن پَڑھ مۄہنیوٗ، مےٚ سۭتۍ پَزِ کَتھ کَرٕنۍ as per my mentality, as per my level۔ یہِ گوٚو، اگرے کٲنٛسہِ بِہٲرِس سۭتۍ بہٕ کَتھ کَرٕ نا، أمِس وَنہٕ بہٕ کٲشِرۍ پٲٹھۍ، أمِس ما تَری فِکرِ، أمِس تارٕ بہٕ 7.5 کٲشِرۍ پٲٹھۍ بِہٲرِس وَننَس، اِسلام دوٚپ، یہِ چھُکھ ژٕ ہوٗنۍ ماز تہٕ حرام کھٮ۪وان۔ یہِ چھُ بِہٲرۍ، أمِس سۭتۍ کَر ژٕ اُردو پٲٹھۍ کَتھ، تاکہِ یہِ سَمجھِ مےٚ کیٛاہ چھُ کَرُن۔ ہے، 10.5 رۄپیہِ دِمَے ژےٚ بہٕ دۄہَس، دَپان شاید چھِ وَنان 100 رۄپیہِ دِمَے دۄہَس تہٕ نیرِ زَن۔ یہِ چھُنہٕ کَرُن۔ وۄنۍ کیٛاہ چھُ مُراد؟ بابا صٲبنیو تہِ چھُ ووٚنمُت تہٕ غنی صٲبنیو تہِ چھُ ووٚنمُت۔ بابا صٲبنیو، یۄس ہسا اَسہِ توحیٖد گوٚبُر چھِ نِنۍ، تہٕ یِمو دوٚپ، یۄس اَسہِ یہِ رُخسانہ گوٚبُر چھِ نِنۍ، یہِ چھَنہٕ اَسہِ بحیثیتِ، یہِ ہسا یہِ، ثاقب صٲب، بحیثیتِ نۄشہِ نِنۍ کینٛہہ، یہِ چھِ اَسہِ نِنۍ بحیثیتِ کورِ۔ یہِ چھِ حظ کَتھٕ کیٛاہ سُہ؟ یعنی یِم چھِ اَسہِ بحیثیتِ کورِ نِنۍ پنٕنۍ گرٕ۔ یِتھ پٲٹھۍ أسۍ پنٕنٮ۪ن کورٮ۪ن وقار چھِ دِوان، یِتھَے پٲٹھۍ دِمو یِم، یِمن کَرو نہٕ أسۍ نۄشہِ نظر۔ چلو، یہِ چھِ اَکھ یوٗنیورسل ٹرٛوتھ اَکھ، نۄش چھِ نۄش، کوٗر چھِ کوٗر آسان۔ مگر أمِس کورِ ییٚلہِ دَپو نا پگاہ، ییٚمہِ ساتہٕ خانٛدرٕکۍ 5، 10 دۄہ، رٮ۪تھ کھنٛڈ چھُ مۄکلان، اَمہِ پَتہٕ چھِ أسۍ پنٕنٮ۪ن کورٮ۪ن وَنان کینٛہہ، یہِ گوٚو گوٚبرا پَنُن کِچن، یہِ چھُ سٹور، یہِ چھُ یہِ، تہٕ کٔرِو سا پننہِ جٲیِز پٲٹھۍ کامہِ طور کَرنہِ چھےٚ نا؟ اوکے۔ اَمہِ پَتہٕ ییٚلہِ أمِس دَپو نا بَتہٕ رَن، یہِ گژھِ بسم اللہ کٔرِتھ وۄگرٕ لٔگِتھ تیار گژھِ نہ حظ؟ أمِس دَپو گوٚبرِ رَن سا سیُن، اَتھ آسہِ پٮ۪ٹھٕ کِنۍ زَن تہِ ڈَل شِکارَس منٛز ناوٕ نَژان، لیٚدٕر تہٕ شوٹ نَژان۔ کیٛازِ؟ اوٚتام ٲس یہِ کَتہِ رَنان؟ مالِنہِ۔ آز چھُنہٕ مالِنۍ کینٛہہ، آز کیٛاہ چھُ؟ وٲرِو۔ أمِس کیٛاہ وَنو؟ أمِس دَپو گوٚبرِ، اَدٕ گوٚبرا، آز گوٚو غلط، ہاں، پگاہ گژھِ ٹھیٖک، پگاہ گژھِ غلط۔ کٲلۍ کٮ۪تھ گژھِ ٹھیٖک۔ بیٚیہِ چھِنہ یِژھ چھِنہ ایڈاپٹیشن گژھان۔ ایڈاپٹیشن میٖنٕز، فار ایگزامپل، وٕنکیٚنَس چھِ یہِ کوٗر کَتہِ بَسان؟ مطلب، یَتھ چھِ أسۍ وَنان خانیار غوثیہ کالنی۔ خانیار غوثیہ کالنی منٛز ییٚلہِ چھِنہ ییٚتہِ سیُن رَنان، ییٚتہِ گژھِ ڈیکَس وَسُن عٲرق سیُن کھٮ۪وان کھٮ۪وان، تِتھۍ چھِ مرژٕوانٛگن آسان۔ تۄہہِ چھُ مےٚ کیٛاہ سمجھو؟ اچھا، عیٖد گٔکٮ۪ن چھَنہٕ پَیی مرژٕوانٛگُن گوٚو کیٛاہ۔ تِمن چھَنہٕ پَیی مرژٕوانٛگُن چھا کُنہِ مسالس سپایسس ناو کِہیٖنۍ۔ وۄنۍ ییٚمہِ ساتہٕ أمِس گوٚبرِ دوٚپ نا، ژےٚ چھُے ہوٚتہِ رَنُن بَتہٕ سیُن، أمِس گژھِ نا گۄڈٕ گۄڈٕ مطلب تیز مرژٕوانٛگُن۔ گوٚو ایڈاپٹیشن گژھنَس اندر ہیٚکہِ 6 رٮ۪تھ 8 رٮ۪تھ لٔگِتھ، isn't؟ اچھا، گٔژھۍ تو تُہۍ أنٛدرٕ گام۔ أنٛدرٕ گام کٮ۪ن ییٚلہِ تَتہِ چھِنہ لِپٹن چاے چٮ۪وان، تَتہِ گژھِ وٕٹھس تہٕ وٕٹھس واٹھ گژھُن۔ تیوٗت چھُ آسان تَتہِ لِپٹن چاے کھنٛڈ ترٛٲیِتھ۔ اچھا، ییٚتہِ کٮ۪ن خانیار کٮ۪ن چھُ شُگر بٮ۪مارِ تیُتھ ہٲبتھ تہِ نوشیروان ژوٚرمُت، یِم چھِنہٕ سٹور وٲلِس دَپان، تِمو تہِ کوٚر کھنٛڈ بنٛد۔ یہِ سٹور والٮ۪و دوٚپُکھ، ہے، نہ، یورٕ نہٕ کھنٛڈ کِہیٖنۍ، بلاے لگے۔ چھا دِوان؟ چھا حظ کھنٛڈ دِوان وۄنۍ؟ دوٚپُکھ، ہے، یہِ چھِنہٕ یورٕ نہٕ کھنٛڈٕے ضوٚرَتھ، کیٛازِ ییٚتہِ چھُ شُگرَن تُجمٕژ پریشٲنی۔ اچھا، أمِس گوٚبرِ ییٚلہِ دَپو نا تَتہِ چاے بَناو، لِپٹن چاے، رُخسانہ گوٚبرِ حظ، تَتھ آسہِ نوٗن ترٛٲیِتھ لِپٹن چایہِ کھنٛڈٕ بدلہٕ۔ یہِ چھُ یوٚتَتھ تام سۄ وارٕ وارٕ ہیٚچھِ۔ یعنی ایڈاپٹیشن، یِم گَرِکۍ ماحول، ییٚتہِ چھُ الگ ماحول، تَتہِ چھُ الگ ماحول۔ یہِ ایڈاپٹیشن گژھنَس اندر، رَلنَس اندر چھِ ہٮ۪کان 2 رٮ۪تھ 6 رٮ۪تھ، اور یِم چھِ آسان بابا صٲب گۄڈٕنِکۍ خانٛدرٕ پَتٕکۍ یہِ، مطلب، منتھس تھوڑا کروشل منتھس، کیٛازِ اَتھ منٛز چھُ اِنسانَس سُہ رَلُن آسان تھوڑا بہت، اَتھ چھُ ہٮ۪کان ٹایم لٔگِتھ۔ اور اللہ تعالیٰ کٔرِن اَمہِ پَتہٕ کَرِ، رۄب کیٛاہ دَپان؟ بوٗزِو، ترٛےٚ چیٖز تھٲیزیو یاد، یِہوٚے چھُ اخطاء اللہ العظیم۔ بہٕ تھاوٕ اَتھَس کٮ۪تھ پیپر تُلِتھ حظ۔ ترٛےٚ چیٖز تھٲیزیو تُہۍ یاد۔ یا ایھا الذین آمنوا، اَکھ چھُ ایمان اَنُن، اتقوا اللہ، بیٚیہِ چھُ تقویٰ کوٚرُن اختیار، وقولوا قولا سدیدا، ییٚلہِ کَتھ کٔرِو سۄ کٔرۍزیو دھوکہٕ دِہی ورٲیی کٔرۍزیو کَتھ۔ بوٗزِو رِزَلٹ، یصلح لکم اعمالکم، رۄب دَپان تُہنٛزن کامٮ۪ن کَرٕ بہٕ اصلاح۔ کامٮ۪ن اصلاح مُراد کیٛاہ گوٚو؟ اَسہِ چھُنہ کامٮ۪ن کھوٚر آمتُے، کارَس تہِ آو کھوٚر، نوکرین تہِ آو کھوٚر، پرائیویٹ سیکٹرس تہِ آو کھوٚر، باغہٕ والٮ۪ن تہِ آو بِچارن باغس کھوٚر۔ رۄب دَپان کٲشرٮ۪و، تۄہہِ چھُوا کھوٚر دیُن کٔڑِتھ؟ اہن حظ رۄب، اَسہِ دِتھ حظ کھوٚر کٔڑِتھ۔ رۄب دَپان، بہٕ دِمو تۄہہِ کھوٚر کٔڑِتھ، ترٛےٚ کامہِ کٔرِو۔ اَکھ کٔرِو ایمان، بیٚیہِ بٔنِو مُتقی، بیٚیہِ مہٕ دِیِو دھوکہٕ زیٚوِ سۭتۍ کِہیٖنۍ۔ یصلح لکم اعمالکم، تُہنٛدٮ۪ن کامٮ۪ن کَرٕ بہٕ اصلاح، ویغفر لکم، تُہنٛدٮ۪ن گۄناہن تہِ کَرٕ بہٕ مغفرت۔ گۄناہن کَتہِ چھُ اَسہِ مغفرتُک ضوٚرَتھ؟ آخرتس منٛز گوٚو دُنیا تہِ اوکے، آخرت تہِ اوکے۔ ومن یطع اللہ ورسولہ، ییٚمۍ شخصن اطاعت کٔر اللہ سبحانہ و تعالیٰ سٕنٛز، بیٚیہِ کٔرٕن اطاعت حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم سٕنٛز، کتہِ؟ امیری منٛز تہِ، غریبی منٛز تہِ، صحت مندی منٛز تہِ، بیماری اندر تہِ، اور انہرِ پان تہِ تہٕ کٔرمٕتۍ پان تہِ، خوشی وِزِ تہِ، غم وِزِ تہِ تھوٚوُن نظر اللہ تعالیٰ سُنٛد حُکم کیٛاہ چھُ اور رسول اللہ سٕنٛز اطاعت کٔرٕن پرٛٮ۪تھ وِزِ۔ رۄب دَپان، فقد فاز فوزا عظیما، سُے شخص گوٚو کامیاب، تٔمی کٔر عظیٖم کامیٲبی حٲصِل، یعنی A plus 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 grades منٛز کوٚر تٔمۍ کامیٲبی حٲصِل۔ اللہ تعالیٰ ہَس کُن چھُ مگر رۄبا، یِم ترٛٮ۪نوَے دٔرۍ کٔرۍزٮ۪کھ پانہٕ ؤنۍ کامیاب۔ رۄبا، یِم تھٲیزٮ۪کھ شیٖر تہٕ شکر، کھنٛڈ تہٕ نابد، مٔدریار تہٕ قند بنٲیزٮ۪کھ پانہٕ ؤنۍ۔ رۄبا، یۄس یِہٕنٛز ذُریت بنہِ، سۄ تھٲیزٮ۪ن اسلام تہٕ مُسلمان ہٕنٛز پاسدار۔ یِتھ پٲٹھۍ تُہۍ سٲری زانان چھِو، یہِ نکاح چھُ اَسہِ وٕنکیٚس دۄن گوٚبرٮ۪ن، یعنی بٔچِیَن ہُنٛد چلان، یَتھ اندر اکھ مہراز صٲب اَسہِ اصالتاً نکاح چھُ اور بیٛاکھ چھُ وصالتاً۔ اور گۄڈٕنٮ۪تھ کرو اصالتاً کِس، اَسہِ چھُ ییٚتٮ۪ن مہراز صٲب مسجد اندر بِہِتھ حظ تنویٖر احمد بابا صٲب، یِم چھِ مرحوٗم نذیٖر احمد بابا صٲبٕنۍ فرزند تہٕ عیٖدگاہ سرینگرٕ روزان۔ اور تنویٖر صٲبس چھُ سٲرٕے مجلس بحیثیت گواہ تہٕ پرٹِکیوٗلرلی چھِ یِمن جاوید احمد میٖر صٲب، یِم غلام حسن صٲبٕنۍ فرزند چھِ تہٕ نٔٹۍ پورِ چھِ روزان حظ۔ اور دوٚیِم گواہ چھُ یِمن محمد اسلم صٲب، تِم درٛاے نٮ۪بر شاید کِنہٕ آیہِ؟ تِمن ہُنٛد آسُن چھُ ضروٗری ییٚتھَس۔ تہٕ بہرحال أکی آیہِ حظ۔ تہٕ محمد اسلم صٲب گٔے یِمے صاحب، یِم اورٕ پکان چھِ حظ۔ تہٕ غلام محی الدین صٲبٕنۍ چھِ یِم فرزند تہٕ یِم چھِ عیٖدگاہے روزان۔ اور یۄس یہِ مہرِنۍ گوٚبُر چھِ، تٔمِس چھُ ناو توحیدہ بشیٖر، یۄس بشیٖر صٲبٕنۍ، مرحوٗم بشیٖر احمد برا صٲبٕنۍ گوٚبُر چھِ، ییٚتھۍ غوثیہ منٛز چھِ تشریٖف انان۔ اور توحیدہ بشیٖر چھُ پنُن بشیٖر صٲب بحیثیت ولی، اور یہِ چھُ مرحوٗم بشیٖر احمد صٲبُن فرزند تہٕ ییٚتھۍ غوثیہ کالنی خانیارے تشریٖف فرما آسان۔ اور ثاقب صٲبس بحیثیت ولیس چھِ پنٕنۍ زٕ گواہ، اکھ چھُکھ نذیٖر احمد برا صٲب، کوٚت گٔے تِم؟ حضرت یِم چھِ خلیل محمد برا مرحوٗم صٲبٕنۍ فرزند تہٕ نوشہرٕ سرینگر روزان۔ اور دوٚیِم چھُ ثاقب بشیٖر صٲبس بحیثیت ولیس دوٚیِم گواہ مختار احمد برا صٲب، یِم چھِ خلیل محمد برا مرحوٗم صٲبنی فرزند تہٕ خانیار ششگری محلہ چھِ یِم بسان حظ۔ اور مہر آو مقرر کرنہٕ 13,86,350 رۄپین ہُنٛد سۄن، یُس الحمدللہ سورُے ادا تہِ آو کرنہٕ۔ تہٕ وۄنۍ کرو انشاءاللہ ایجاب و قبول حظ۔ ثاقب بشیٖر صٲب، تُہۍ چھِوا پننٮ۪ن دۄن گواہن، نذیٖر احمد برا صٲب تہٕ مختار احمد برا صٲبنہِ گوٲہی اندر 86,350 رۄپیہِ سۄنہٕ کہِ عِوزٕ برابر چھِوا تۄہہِ اتھ مہر کِس عِوزس اندر پننہِ ہمشیرٕ توحیدہ بشیر النفس تنویٖر احمد بابا صٲبس بخشان؟ زور پہم، یہِ گژھِ بوزُن سورُے مسجد۔ بخشو ہسا، بخشو ہسا، الحمدللہ، تنویر احمد بابا صٲب، تُہۍ چھِوا جاوید احمد میٖر صٲب تہٕ محمد اسلم بابا صٲبنہِ گوٲہی اندر بالخصوص تہٕ پوٗرٕ مجلس یۄس ییٚتٮ۪ن چھِ بِہِتھ بالعموم، یِہنٛزِ گوٲہی اندر چھِوا تُہۍ توحیدہ بشیر النفس، یۄس بشیر احمد مرحوٗم براہ صٲبٕنۍ بچی چھِ تہٕ غوثیہ کالنی منٛزٕے روزان، 13,86,305 ساس مہر کہِ عوضہٕ چھِوا تُہۍ توحیدہ بشیر النفس پانس پٮ۪ٹھ قبوٗل کران؟ قبوٗل کوٚروا؟ اہن حظ، قبوٗل کوٚروا؟ الحمد للہ رب العالمین، بارک اللہ لہما وعلیہما وجمعہما بالخیر۔ اور یۄس اَسہِ بیٛاکھ نکاح چھُ، یہِ ہسا یہِ وکالتن، تہٕ تُہۍ چھِو سُہ سٲری زانان۔ اَسہِ چھُ مہراز صٲب، تِمن چھُ ناو حظ عمر مجید غنائی صٲب، یِم عبدالمجید غنائی صٲبٕنۍ فرزند چھِ اور یِم چھِ اندرہامہ حضرت بل سرینگر بسان حظ۔ اور عمر مجید غنائی صٲبن چھُ پننہِ طرفہٕ بحیثیتِ وکیل بنٲوِتھ سوٗزمُت نذیر احمد ڈار صٲب، یِم غلام محی الدین ڈار صٲبٕنۍ فرزند چھِ تہٕ گاندربل باکورہ چھِ تشریف فرما آسان۔ نذیر احمد ڈار صٲبس چھِ پنٕنۍ زٕ گواہ بحیثیتِ وکیلس، اکھ چھُ ثناء اللہ غنائی صٲب، یِم حضرت حظ، یِم چھِ محمد انور غنائی صٲبٕنۍ فرزند تہٕ اندرہامہ حضرت بلے بسان حظ۔ اور دوٚیِم گواہ چھُ یِمن شوکت احمد حقاق صٲب، تِم چھِ یِم حضرت حظ، یِم چھِ محمد شفیع حقاق صٲبٕنۍ فرزند تہٕ حول بادام واری سرینگر تشریف فرما آسان۔ اور یۄس اَسہِ مہریٖن گوٚبُر چھِ، سۄ چھِ اَسہِ رخسانہ بشیر، یۄس أمۍ سٕے مرحوٗم بشیر احمد براہ صٲبٕنۍ بٔچی چھِ۔ اور رخسانہ بشیرُن یُس اَسہِ وٕنکیٚس ولی چھُ، سُہ چھُ اَسہِ یِہوٚے ثاقب بشیر صٲبٕے حظ، یُس مرحوٗم بشیر احمد صٲبُن فرزند چھُ تہٕ ییٚتہِ غوثیہ کالنی منٛز چھُ تشریف فرما آسان۔ اور یِمن چھِ ثاقب صٲبس بحیثیتِ ولی زٕ پنٕنۍ گواہ، اکھ چھُ بشیر احمد بٹ صٲب، عفواً، مبشر احمد بٹ صٲب، یِم غلام محمد بٹ صٲبٕنۍ فرزند چھِ تہٕ ویری ناگ، اننت ناگ، اسلام آباد روزان حظ۔ اور دوٚیِم گواہ چھُ بشیر احمد رینزو صٲب، یِم محمد شعبان رینزو صٲبٕنۍ فرزند چھِ تہٕ غوثیہ کالنی خانیارٕچ تشریف فرما آسان۔ اور مہر آو مقرر کرنہٕ حضوٗرو 9,43,000 رۄپیہِ عوضُک مہر، یہِ ہسا یہِ سۄن حظ۔ اور یہِ سورُے الحمدللہ ادا گوٚو حظ۔ تہٕ وۄنۍ کرو ایجاب و قبوٗل۔ ثاقب بشیر براہ صٲب، تُہۍ چھِوا پننٮ۪ن دۄن گواہن، مبشر احمد بٹ صٲب تہٕ بشیر احمد رینزو صٲبنہِ گوٲہی اندر، پننہِ ہمشیر یس ناو چھُ رخسانہ بشیر، چھِوا تُہۍ رخسانہ بشیر النفس تٔمۍ سٕنٛدِ رضا و رغبت تہٕ اجازت سان 9,43,000 مہر کہِ عوضہٕ عمر مجید غنائی صٲبس بخشان، یُس عبدالمجید صٲبُن فرزند چھُ تہٕ اندرہامہ حضرت بل روزان؟ چھِوا تُہۍ رخسانہ بشیر النفس، پننہِ ہمشیر سُنٛد نفس عمر مجید غنائی صٲبس بخشان؟ بخشو سا، زورٕ پہم، بخشو سا۔ طیب، نذیر احمد ڈار صٲب، تُہۍ چھِوا ثناء اللہ غنائی صٲب تہٕ شوکت احمد حقاق صٲبنہِ گوٲہی اندر رخسانہ بشیر النفس 9,43,000 مہر کہِ عوضہٕ عمر مجید غنائی صٲبس پٮ۪ٹھ قبوٗل کران؟ رخسانہ بشیر النفس چھِوا تُہۍ عمر مجید غنائی صٲبس پٮ۪ٹھ قبوٗل کران؟ قبوٗل کوٚروا؟ قبوٗل کوٚروا؟ الحمد للہ رب العالمین، بارک اللہ لہما وعلیہما وجمعہما بالخیر۔ رۄبا، یہِ رِشتہٕ تھٲیزٮ۪ن پایدٲری پٮ۪ٹھ۔ رۄبا، شرک کٔرزِ یِمن نِش دوٗر، بدعت کٔرزِ یِمن نِش دوٗر۔ رۄبا، توحیٖدس پٮ۪ٹھ تھٲیزٮ۪کھ۔ رۄبا، یۄس یِہٕنٛز ذُریت آسہِ، سۄ تھٲیزٮ۪ن اسلام تہٕ مُسلمانن ہٕنٛز پاسدار۔ رۄبا، منٛگان چھُ، یِم تھٲیزٮ۪کھ ترٛٮ۪نوَے دٔرۍ پانہٕ ؤنۍ کھنٛڈ تہٕ نابد، شیٖر تہٕ شکر، کَن تہٕ مٔدریار، ہر کُنہِ مُژُکری نِش، لڑایہِ فتنہٕ نِش تھٲیزٮ۪کھ دوٗر۔ رۄبا، منٛگان چھُ، اَسہِ سارنٕے یِم ییٚتٮ۪ن بِہِتھ چھِ، یِم نکاح وٲلۍ چھِ، رۄبا، تِہنٛدِس نکاحس دِ پوچھر۔ یا رۄب، یِم بے نکاح چھِ، تِمن کر رُت نکاح عطا۔ رۄبا، یِمن سانٮ۪ن کورٮ۪ن کٔرِو نکاح عطا، یِم انہرشی چھِ، دیندار بوگ کٔرِوکھ عطا۔ یا رۄب، یِم اَسہِ اندر خاندرٕ وٲلۍ چھِ بے اولاد واریاہو ؤریو پٮ۪ٹھ، رۄبا، تِمن کر اولادِ صالح عطا۔ رۄبا، یِم متمنی اولاد چھِ، رۄبا، تِمن کٔرِو اولادِ صالح عطا۔ رۄبا، یِمن آلریڈی اولاد چھِ، تِمن کٔرِو ہدایتِ کاملہ اولادن عطا۔ رۄبا، منٛگان چھُ، یِم اَسہِ سٲنۍ مٲلۍ تہٕ سانہِ ماجہِ چھِ گُزریمژٕ، رۄبا، سٲنۍ مٲلۍ تہٕ مٲلۍ سٕنٛدِ لنجہِ ہٕنٛدۍ رِشتٕکۍ افراد، سانہِ موجہِ تہٕ سانہِ ماجہِ ہٕنٛدِ رِشتٕکۍ لنجہِ ہٕنٛدۍ افراد، یِم تہِ وٕنیُک تام گُزرے مُسلمان ٲسۍ، رۄبا، تِمن کٔرۍزیو مغفرت۔ رۄبا، تِمن کٔرۍزیو مغفرت۔ رۄبا، یِمن ترٛٮ۪نوٕنی خاندان کٮ۪ن مُسلمان امواتن کٔرۍزیو مغفرت۔ مرد و زن مُسلمان امواتن کٔرۍزیو مغفرت۔ رۄبا، مےٚ تہٕ اَسہِ، سانٮ۪ن والدینن سان، سانٮ۪ن اولادن سان، خاندارنٮ۪ن، کورٮ۪ن، ہمشیرن سان، قریبی تہٕ دوٗرکٮ۪ن رشتہٕ دارن سان کٔرۍزیو اَسہِ حوضِ کوثرٕچ تریش نصیٖبس، دستِ مبارکہ حضرت رسول رحمت صلی اللہ علیہ وسلم۔ یا رب، تٔمۍ سٕے شانہٕ بٔڑِس تہٕ پایہِ بٔڑِس پیغمبر نبی کریم صلی اللہ علیہ وسلمن ہُنٛد شفاعت، سفٲرِش تھٲیزیو مےٚ تہٕ اَسہِ نصیٖبس میدانِ محشر اندر۔ یا رب، تٔمۍ سُنٛدٕے ہمسایہِ بنٲیزیو فردوس الاعلیٰ ہس اندر۔ یا رب، اہلِ بیتن ہٕنٛدۍ ہمساے تھٲیزیو اَسہِ، اہلِ بیتن ہُنٛد محبت کٔرِو اَسہِ اندر پٲدٕ۔ یا رب، صحابن ہُنٛد محبت کٔرِو اَسہِ اندر پٲدٕ۔ یا رب، اَسہِ تھٲیزیو اہلِ بیتن حسن، حسین، فاطمہ رضی اللہ عنہن اجمعین، یِہنٛدِس قربتس اندر تھٲیزیو فاطمہ سٕنٛدِس، سانہِ کورِ، سانہِ ہمشیر، سانہِ ماجہِ جنت الفردوسس اندر۔ یا رب، اَسہِ تھٲیزیو رسول کریم سٕنٛز ہمسایہِ گٔری نصیٖبس اندر۔ یا رب، پنُن دیٖن کٔرزیو نصیٖب، پنُن دیٖدار نصیٖبس۔ آمين يا رب العالمين. سبحانك اللهم ربنا وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. ما قلت صحيحا فمن الله، وما أخطأت فمني ومن الشيطان. والسلام عليكم ورحمة الله وبركاته. مےٚ باسان نماز کرو ادا حظ، تہٕ تَمہِ پتہٕ۔